محمد وآل محمد وعجل۔ تھوڑا پٔکِو برونٛٹھ برونٛٹھ، بیٚیہِ تھٲیِو پَنٕنۍ موبایل فون سایلنٹ موڈَس پٮ۪ٹھ۔ تھوڑا پٔکِو برونٛٹھ برونٛٹھ۔ جزاک اللہ۔ جزاک اللہ۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. صدق الله العلي العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أمِس مؤمن سٕنٛدِ خٲطرٕ یہِ ایٖصالِ ثواب کہِ خٲطرٕ یہِ مجلس برگزار گوٚمُت چھُ، تٔمۍ سٕنٛدِ مغفرت خٲطرٕ، بیٚیہِ یِم یَتھ علاقَس منٛز تازٕ مرحوٗمیٖن گٔمٕتۍ چھِ، تِہِنٛدِ مغفرت تہٕ تِمن خداوندِ متعال سٕنٛدِس جوارِ رحمتس منٛز جاے لبنہٕ خٲطرٕ بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد. قرآن بعنوانِ اکھ کتابِ ہدایت تمام بشریت خٲطرٕ تہٕ بالخصوص تِمن خٲطرٕ یِم یہِ ادعا کران چھِ کہِ قرآن چھُ سٲنۍ کتاب تہٕ اَسہِ چھُ ایمان اَتھ کتابہِ پٮ۪ٹھ، تہٕ یہِ کتاب چھِ خداوندِ متعالن نٲزِل کٔرمٕژ پننِس حبیبس محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تِمن خٲطرٕ چھُ اکھ یہِ خصوٗصی چیٖز، اگر کہِ باقٕے اقوام یِم یتھ دُنیاہس منٛز چھِ، یِم مُختٔلِف دیٖنن پٮ۪ٹھ یا مُختٔلِف فِکرن پٮ۪ٹھ یقیٖن تھاوان چھِ، تِم تہِ اگر اتھ سۄ کِتاب نظر کرن کہِ مُختٔلِف موضوٗعات چھِ اتھ منٛز، مُختٔلِف ہدایات چھِ اتھ منٛز کہِ أکِس اِنسان سٕنٛز زِندگی کِتھ کٔنۍ گژھِ بہتر بنٕنۍ تہٕ سُہ اِنسان کِتھ کٔنۍ گژھِ سعادت مند بنُن۔ اما مُسلمان چھُ امہِ علاوٕ اکھ چیٖز یقیٖن تھاوان تہٕ ایٖمان اتھ پٮ۪ٹھ تھاوان کہِ یہِ کِتاب چھِ از طرفِ پروردگارِ عالم نٲزِل گٔمٕژ تہٕ یہِ اتھ کِتابہِ منٛز چھُ، سُہ چھُ کُنہِ شک تہٕ شُبہہ بغٲر یہِ اتھ منٛز لیکھِتھ چھُ، سُہ چھُ صحیح، اتھ منٛز چھُ کُنہِ طریٖقُک کانٛہہ خلل، کانٛہہ لغو۔ تہٕ یہِ ہدایتٕچ کِتاب یۄس گاہے ھدی للمتقین چھِ، گاہے ھدی للناس، أتھۍ کِتابہِ منٛز چھُ یہِ بیان گژھان۔ تہٕ اَسہِ یِمن ایٖمان اَتھ کِتابہِ پٮ۪ٹھ چھُ، سانہِ خٲطرٕ چھُ یہِ راہ گُشا، اگر أسۍ اَتھ کُن رجوٗع کرو، اگر اَمہِ کِتابہِ منٛز أسۍ زِندگی ہٕنٛدۍ سبق، یہِ زِندگی کِتھ کٔنۍ ہٮ۪کو أسۍ کٔرِتھ تہٕ یہِ زِندگی کِتھ کٔنۍ گژھِ ختمہٕ بخیر، تَمہِ خٲطرٕ چھِ اَتھ منٛز مُختٔلِف سبق خداوندِ متعالن سانہِ خٲطرٕ تھٲومٕتۍ۔ یِمو مُختٔلِف موضوعاتو منٛز، یِمو مُختٔلِف کتھو منٛز یِم خداوندِ متعال بذریعہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم انسانن سوزان چھُ، تتھ منٛز چھُ بعضی چیٖز تِم کہِ بقول علماء مفسرین کہِ یِم چھِنہٕ ضروٗری مُسلمان گژھِ آسُن، یِمن کتھن ماننہٕ خٲطرٕ چھُنہٕ ضروٗری یہِ گژھِ مُسلمان آسُن، یہِ گژھِ اتھ کِتابہِ مانُن، یہِ چھُ خۄداے سٕنٛز کِتاب، بلکہِ یہِ جُملات، یِم ہدایات ییٚلہِ یہِ اِنسان بوزان چھُ، تٔمِس چھُ اَمہِ سۭتۍ تران فِکرِ کہِ نہ، یہِ چھُ اکھ فطری چیٖز مےٚ وَنان، یُس مےٚ گۄڈٕنیتھٕے پننِس فطرتس منٛز چھُ۔ علامہ طباطبایی رضوان اللہ تعالیٰ علیہ فرماوان، اِنسان چھُ علم حٲصِل کران تہٕ علم چھُ أمِس عمل کرناوان، تہٕ یہِ عمل چھِ صحیح تہِ آسان، صالح تہِ آسان، بیٚیہِ محکم تہِ آسان، یۄس عمل علمس مُطٲبِق گژھِ۔ تہٕ ییٚلہِ یہِ علم حٲصِل کران چھُ، علم چھُ أمِس رہنمٲیی کران خیرٕچ، علم چھُ أمِس برونٛٹھ کنہِ تراوان شر کیٛاہ گوٚو۔ تہٕ علم چھُ أمِس یہِ وَنان کہِ ژٕ کر ہمیشہٕ عملِ خیر، یَتھ قرآن چھُ وَنان عملِ صالح۔ انشاءاللہ ٲسِو تُہۍ سٲری قرآن پران۔ تَتھ منٛز چھُ قرآنَس منٛز خۄدا وَنان کہِ بعضی قومن ہٕنٛز ذِکر چھُ کران، خاص قومن ہٕنٛز ذِکر چھُ کران، بعضی اعتقادن ہٕنٛز ذِکر چھُ کران۔ خصوٗصاً چھُ سُہ کران الذین آمنوا، یِمو ایمان اوٚن، مُختٔلِف، حالانکہ یہِ چھُنہٕ مےٚ موضوٗع کینٛہہ، یِمو ایمان اوٚن، وعملوا الصالحات۔ یہِ عمل صالح چھُ، یعنی عمل خیر۔ عمل خیر گژھِ کرُن، اَتھ چھِ وَنان عمل صالح۔ تہٕ علامہ طباطبایی رضوان اللہ تعالیٰ علیہ چھُ أکِس آیہِ ہٕنٛدِس، شاید اگر نہٕ اشتباہ گژھِ، یُس آیہِ آغازس منٛز تلاوت گٔے، اَمہِ کُے ذِکر چھُ تٔتھۍ منٛز کہِ علم یُس رہنمٲیی عمل چھُ کران، یُس عمل علمہٕ مُطٲبِق چھُ آسان، سۄ چھِ محکم تہِ آسان تہٕ سۄ چھِ جان تہِ آسان۔ تہٕ یُس یہِ علم ییٚلہِ اَسہِ یِوان چھُ، یہِ چھُ اَسہِ پٲرزان دِوان، یہِ چھُ اَسہِ پہچان دِوان خیرٕچ تہٕ شرٕچ۔ تہٕ فطرت اِنسان چھُ یَتھ پٮ۪ٹھ کہِ خیرس کُن چھُ اِنسانس زیادٕ رُجحان تہِ تہٕ جذبات تہِ تہٕ لگاو۔ دوٚیِم چیٖز چھُ یہِ کہِ یہِ اِنسان چوٗنٛکہِ اجتمٲعی چھُ، أکِس اجتماعس منٛز چھُ روزان، لذا چھُ یہِ بیٚیِس تہِ أتھۍ خیرس کُن دعوت دِوان۔ کٲم چھِ ٹھیٖک۔ مثلاً، اَسہِ چھُ باسان خیر علم حٲصِل کَرُن، یہِ چھُ اَسہِ باسان جان۔ لذا چھُ پرٛٮ۪تھ اکھ پرٛٮ۪تھ أکِس وَنان، پَرُن گژھِ، شُرۍ گژھن پَرناوٕنۍ، یہِ چھُ اکھ خیر۔ جہالت چھِ اَسہِ باسان شر۔ یہِ چھُ اَسہِ پننہِ اَمہِ علمہٕ تہٕ یُس اَسہِ پانَس حٲصِل گوٚمُت چھُ، تَمہِ نِش چھُ اَسہِ تَران فِکرِ۔ لذا چھِ أسۍ پرٛٮ۪تھ کٲنٛسہِ وَنان کہِ جٲہِل گژھِ نہٕ روزُن کینٛہہ، یہِ جہالت گٔژھ گژھٕنۍ دوٗر۔ أسۍ چھِنہٕ کٲنٛسہِ دعوت دِوان جہالتس کُن، أسۍ چھِ دِوان سارنٕے دعوت علمس کُن۔ أسۍ چھِ رُکاوان جہالت نِش۔ یہِ تہِ کینٛہہ اَسہِ باسان چھُ خیر چھُ، أسۍ چھِ توکُن دعوت دِوان۔ یہِ چھُ سٲنِس سماجس منٛز جان چیٖز یِوان ماننہٕ پرٛٮ۪تھ أکِس سوسایٹی منٛز۔ وۄنۍ اگر کانٛہہ نفر وۄتھِ، کانٛہہ جماعتہ وۄتھِ، اگرچہِ کہِ کُنہِ وقتس تام کٲنٛسہِ بُرٕ لگہِ کہِ ہے، وۄنۍ کیٛازِ چھِ یِم انٹرفیئر کران مُختٔلِف مسٲیلن منٛز، مگر برونٛٹھ کُن چھُ یہِ اِنسانس باسان کہِ ہے، یتھ علاقس منٛز، یتھ محلس منٛز یِم ہسا ٲسۍ کینٛہہ نفر، یِمو بطور اکھ وظیفہٕ شناس، بطور اکھ ذمہٕ دار برونٛٹھ کُن آے تہٕ یتھ محلس دِژٕکھ اکھ جان اکھ وتھ تہٕ دعوت کوٚرُکھ خیرس کُن۔ تِم ہسا ٲسۍ ہمیشہِ غلط کامیو نِش اَسہِ رُکاوان، جان کامٮ۪ن کُن ٲسۍ ترغیب دِوان۔ خوب، یہِ مُسلمان ٲسۍتن، یہِ غیر مُسلمان ٲسۍتن، مِلاک چھُنہٕ اَتھ اِسلام، مِلاک چھُ اِنسٲنیت۔ چوٗنٛکہِ دعویٰ چھُ دیٖنِ اِسلامُک کہِ یہِ دیٖن ہسا چھُ فطری۔ فطری دیٖن گوٚو یہِ معنی کہِ تُہۍ ییٚمِس برونٛٹھ کنہِ تہِ، یُس تہِ صحیح تہٕ سٲلِم آسہِ، ییٚلہِ تُہۍ کٲنٛسہِ برونٛٹھ کنہِ اسلامچہِ تعلیٖمات ؤنِو، خصوٗصاً قرآنِ کریٖمچہِ تعلیٖمات ؤنِو، سُہ کرِ یِم قبوٗل۔ کیازِ یہِ چھُ انسان، انسان گژھِ آسُن۔ دوٚیِم چیٖز چھُنہٕ، انسان گژھِ آسُن۔ تُہۍ تٔمِس سورہ حمد پٔرۍتو، تٔمِس تُہۍ سورہ ناس پٔرۍتو، تٔمِس تُہۍ سورہ بقرہ پٔرۍتو، تٔمِس تُہۍ سورہ دہر پٔرۍتو، یہِ تہِ کینٛہہ تُہۍ تٔمِس پٔرِو، تَگہِ اصٕل پٲٹھۍ یہِ باوُن، اصٕل پٲٹھۍ تٔمِس برونٛٹھ کنہِ تفصیٖل اَمِچ وَنٕنۍ، تٔمِس فِکرِ تارُن، سُہ گژھِ اَمیُک قٲبِل آرام سان۔ وَلو چھُ کہِ سُہ پَرِ نہٕ لا الہ الا اللہ کِہیٖنۍ۔ اگر وۄنۍ تَگہِ وَنُن تہٕ تیٚلہِ پَرِ سُہ۔ چوٗنٛکہِ فطری اکھ چیٖز چھُ، فطرتس سۭتۍ چھُ یہِ واٹھ تھاوان۔ شاید چھُ یِہوٚے اکھ چیٖزا بٲعث بنان، یِم تہِ الہی دیٖن، خصوٗصاً اگر اسلامٕچ کتھ اگر أسۍ کرو، ییٚمہِ ساتہٕ آغازِ اسلام گوٚو، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم تبلیغ پنُن شروع کوٚر، ییٚمہِ ساتہٕ تِمو فرموو، "قولوا لا الہ الا اللہ تفلحوا"، تُہۍ ؤنِو سا، چھُنہٕ معبوٗدا کانٛہہ خۄدایَس بغٲر، تُہۍ گٔژھِو رستگار۔ دۄہ کھۄتہٕ دۄہ گٔے یہِ پیغام سمجھنہٕ والٮ۪ن ہٕنٛز، یہِ پیغام قبوٗل کرن والٮ۪ن ہٕنٛز تعداد زیادٕ، دۄہ کھۄتہٕ دۄہ بڑِ۔ کمٕے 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 توٚرُکھ فِکرِ تہٕ پتہٕ دِتُکھ اکھ یونیورسل دعوت اکھ۔ سارنٕے کوٚرُکھ پیش کہِ أسۍ ہسا چھِ پیروکارِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ تہٕ یہِ رسول، یہِ ہسا آو یہِ دیٖن ہٮ۪تھ، دیٖن چھُ یِتھ کٔنۍ، نۄم نۄم چھِ اخلٲقیات اتھ منٛز، نۄم نۄم چھِ آیات، یِم یِم چھِ فرماوان رسول اکرم صلی اللہ علیہ وسلم، خۄدا چھُ یژھان انسان گژھِ یُس بنُن۔ یوٚت یوٚت یِم گٔے، یوٚت یوٚت یِم گٔے، یوٚت یوٚت یِم گٔے، ییٚتہِ ییٚتہِ یِمن یہِ تبلیغُک موقعہٕ آو، تتہِ تتہِ گٔے یِہنٛدِ دیٖنس کُن لُکھ ژٔلۍ۔ تہٕ حتیٰ یورپ تام۔ یہِ چھُ تاریخِ اسلام، اگر تُہۍ مطالعہ تتھ کران ٲسِو، تُہۍ وٕچھِو کہِ یِم تہِ درٛاے پننیو سرحدو نٮ۪بر، یِمو کوٚر استدلال سۭتۍ، دلیٖل سۭتۍ تہٕ قرآن چو آیو سۭتۍ کوٚر یِمو اسلامُک تبلیغ۔ چوٗنٛکہِ قرآنس منٛز چھِ یِم چیپٹر، قرآنس منٛز چھِ، حتیٰ کہِ اسہِ نِش چھِ 30 سپارٕ۔ ییٚمہِ ساتہٕ تِم برونٛٹھ برونٛٹھ پکان ٲسۍ، ییٚمہِ ساتہٕ جزیرۃ العرب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ حیاتِ مبارکس منٛز مسلمان بنیو، تَمہِ ساتہٕ تِم أڑۍ أڑۍ قبیٖلہٕ یِم بنان ٲسۍ، تِمن اوس نہٕ پوٗرٕ قرآن یِوان وننہٕ کینٛہہ۔ تِمن ٲسۍ کینٛہہ آیہِ یِوان وننہٕ، کینٛہہ سوٗرٕ یِوان وننہٕ، تِم ٲسۍ تٔتھۍ پٮ۪ٹھ گژھان۔ تہٕ یَتھ منٛز ییٚمہِ ساتہٕ ہجرت حبشہ کُن گٔے، تہٕ حبشس منٛز ٲسۍ مسیحی کرسچن۔ ییٚمہِ ساتہٕ سُہ قٲفلہٕ ووت، یَتھ سربراہ اوس جعفر طیار رضوان اللہ تعالیٰ علیہ، یَتھ منٛز بنی امیہ سوٗز پنٕنۍ ڈیلیگیشن عمرو ابن عاص سٕنٛزِ سربرٲہی منٛز۔ پتہٕ کٔر تِمو تَتہِ حبشی کِس پادشاہس برونٛٹھ کنہِ بدگویی نۄمن مُسلمانن۔ تہٕ دوٚپہس، یِم چھِ ژٔلمٕتۍ، یِم چھِ تَتہِ فرٲری، یِمو چھُ تَتہِ امن و امان خراب کوٚرمُت، تہٕ ژےٚ کیٛازِ دیُتُتھ یِمن پناہ؟ اَسہِ چھِ پانہٕ ؤنۍ ایگریمنٹس، اَسہِ چھِ پانہٕ ؤنۍ قرارداد کَرِمَژ تہٕ تجارتٕکۍ یِمن پٮ۪ٹھ پیٚیہِ اثر، ژٕ ترٛاوُکھ یِم اَسہِ واپس۔ تہٕ اکھ پوینٹ یُس تِمو تَتہِ نَس مینشن کوٚر، سُہ گوٚو یہِ کہِ یِم چھِ تُہنٛدِس دیٖنس بد وَنان۔ أسۍ چھِ مُشرِک، اَسہِ چھُنہٕ دیٖنٕے کانٛہہ، مگر تُہۍ چھِو دَپان اَسہِ ہسا چھُ دیٖن، اَسہِ چھُ پیغمبر یُس خۄداے سٕنٛدِ طرفہٕ آو۔ یُس یہِ سانہِ قبیٖلُک نفر چھُ، یہِ تہِ چھُ یِتھُے ہیوٗ دعویٰ کران، بہٕ چھُس پیغمبر، بہٕ چھُس خۄداے سٕنٛدِ طرفہٕ، مےٚ چھُ خۄدا وحی سوزان، مگر یِم ہسا چھِ تُہنٛدِس دیٖنس کران استہزاء، مذاق چھِس بناوان۔ جعفر طیار، تِمو کوٚر تلاوت سورہ مریم۔ یہِ نجاشی یُس اوس، یہِ گوٚو تعظیماً تھوٚد ؤتھِتھ۔ پتہٕ ووٚنُن جعفر طیارس، یِتھ کٔنۍ تُہۍ مریم ونان چھِوَن، سٲنِس دیٖنس منٛز چھَنہٕ یہِ کِہیٖنۍ، یَتھ چھِ واریاہ عظمت۔ یِتھ کٔنۍ تُہۍ جناب مریم اَسہِ پیش چھِوَن کران، یہِ چھُ واریاہ تھوٚد، یعنی یہِ أسۍ وَنان چھِ، سُہ چھُ واریاہ لۄکُٹ، واریاہ لوٚت۔ تہٕ عمرو ابن عاصس ووٚنُن، یہِ گوٚو اکھ نموٗنہٕ، یہِ چھُ، أسۍ چھِ مُقدس زانان حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛز مادرِ گرامی، مگر یِتھ کٔنۍ اَسہِ تٔمِس نِش تٔمۍ سٕنٛز اکھ ڈِسکرِپشن چھِ، سۄ چھَنہٕ تیٖژ عظمت واجِنۍ کینٛہہ۔ اَسہِ چھُ عظمت تٔمِس اَمہِ موٗجوٗب، سۄ چھِ عیسیٰ سٕنٛز موج۔ وۄنۍ یِتھ کٔنۍ یہِ قرآن بیان کران چھُ، تہٕ یہِ ہیٚکہِ حقیٖقی خۄدا یِژھ تعریٖف و تمجیٖد کٔرِتھ۔ مےٚ چھُنہٕ باسان اَتھ دیٖنَس منٛز کانٛہہ، حتیٰ کہِ یَتھ تاریخ اسلام لیکھان چھِ، پَتہٕ بَنیو یہِ نجاشی تہِ مُسلمان، أمۍ سوٗز خط پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یَتھ منٛز أمۍ اقرار کوٚر کہِ بہٕ ہسا چھُس مُسلمان۔ اکھ صوٗرت، اکھ صوٗرت، باقٕے نہٕ کِہیٖنۍ کہِ اَکہِ قومُک، اَکہِ مُلکُک سربراہ تہِ گوٚو تعظیٖم کرنہٕ خٲطرٕ مجبوٗر۔ اَسہِ چھِ 30 سپارٕ، اَسہِ چھِ بِلکُل 30 سپارٕ، یَتھ نہٕ شک چھُ کِہیٖنۍ، لا ریب، اَتھ چھُنہٕ کٕہٕنۍ شک۔ یِم چھِ تِمے 30 سپارٕ، یِم سانٮ۪ن ائمہ اطہارن نِش آسہِ، یِم چھِ تِمے 30 سپارٕ، یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن پننٮ۪ن اصحابن، پننٮ۪ن اہلِ بیتن حوالہٕ کرِ۔ تِمے 30 سپارٕ وٲژ اَسہِ۔ خوب، خۄدا بہتر زانان، أسۍ ہٮ۪کو نہ کانٛہہ قوم بدلٲیِتھ، کم سے کم أسۍ ہٮ۪کو پنُن پان بدلٲیِتھ، یہِ زانہِ خۄدا۔ یہِ دُنیا یَتھ منٛز کۄس ذِمہٕ دٲری چھِ، کِتھ کٔنۍ چھُ أکِس اِنسانَس وۄتھُن بِہُن پَکُن، أکِس قومَس پَکُن، تہٕ خصوٗصاً تِمَن یِم قبوٗل چھِ کَران کہِ اَسہِ چھُ خالق، اَسہِ چھُ مُدبِر الامور، اَسہِ چھُ قانوٗن بَناوَن وول، اَسہِ چھُ اَکھ سُہ خالق یُس سانہِ خٲطرٕ کِتاب سوزان چھُ، یُس سانہِ خٲطرٕ 124,000 پیغمبر سوزان چھُ، یُس سانہِ خٲطرٕ ہدایتٕکۍ مُختٔلِف وَتہٕ سوزان چھُ۔ یہِ چھِ أسۍ قبوٗل کران، چوٗنٛکہِ یُس یہِ خۄدا چھُ، یہِ چھُ مجموع یُس چھُ، سُہ چھُ اللہ، یعنی تمام یِمن صفاتن ہُنٛد مجموع چھُ اللہ، نتہٕ چھُ خۄدایس باقٕے ناو تہِ۔ گوٚو حکیٖم چھُ، خبیٖر چھُ، قہار چھُ، جبار چھُ، رحمان چھُ، رحیٖم چھُ، مُختٔلِف یِم صفات یِم خۄداوندِ مُتعالس چھِ۔ اَتھ کِتابہِ منٛز چھُ یہِ ذِکر کران کہِ یا رسول اللہ، ژٕ دِ اکھ پیغام اکھ۔ قولوا لا الہ الا اللہ تفلحوا۔ پٔرِو لا الہ الا اللہ، تُہۍ گٔژھِو کامیاب۔ بیٛاکھ اکھ پیغام آیہِ کہِ خوب، دُنیاہَس منٛز گژھِ خٲرٕے خٲر گژھُن، شر گژھِ نہٕ گژھُن کینٛہہ۔ دُنیاہَس منٛز گژھِ خٲر، جان کٲم گژھٕنۍ۔ اِسلامُک پیغام چھُ یہِ۔ وۄنۍ چھِ دوٚیِم کَتھ یہِ، وٕنکیٚس چھِ مُسلمانَن یِوان وَننہٕ، تُہۍ ہسا چھِو شر بپا کران۔ یہِ چھُ، اگر أسۍ قرآن و احادیث کٮ۪ن تناظرس منٛز وٕچھو، یہِ ہیٚکہِ نہٕ مُسلمان ٲسِتھ کِہیٖنۍ، کیٛازِ اِسلام آو امن و امان قٲیِم کرنہٕ، اِسلام آو اِنسانس ترقی، معنوی تہِ تہٕ مٲدی۔ أتھۍ قرآنس منٛز چھُ خۄداوندِ مُتعال وَنان کہِ تۄہہِ منٛز ہسا گٔژھ جماعت آسٕنۍ، جماعت آسٕنۍ۔ پرٛٮ۪تھ وقتس منٛز گژھِ آسٕنۍ، پرٛٮ۪تھ زمانس منٛز گژھِ آسٕنۍ، پرٛٮ۪تھ مکانس منٛز گژھِ آسٕنۍ۔ کۄس جماعت؟ تِمن کیٛاہ چھُ؟ یدعون الی الخیر۔ یِم دعوت آسن دِوان۔ ولتکن منکم امۃ یدعون الی الخیر۔ تِم آسن دعوت دِوان کمیُک؟ خٲر، جان کامہِ، جان کامہِ۔ اُمت، اُمت چھِ مطلب کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ ؤنِو۔ اُمت، اُمت، اُمت۔ اصل اُمت کتھ وَنان؟ یہِ أسۍ ییٚتنَس بِہِتھ چھِ، یِمن ہٮ۪کو ؤنِتھ اُمت؟ مثلاً ییٚتنَس چھِ أسۍ ییٖتیٛاہ نفر، أسۍ ہٮ۪کو ؤنِتھ أسۍ چھِ اُمت ییٚتنَس بِہِتھ؟ پوٗرٕ چھِنہٕ کینٛہہ۔ اکھ چیٖز چھُ یِمن کامن گول، اکھ مقصد۔ بعضی وقتہٕ چھِ اُمت وَنان یُس أکِس زمانَس منٛز آسہِ، بعضی وقتہٕ چھِ وَنان أکِس مکانَس منٛز آسہِ۔ مثلاً یَتھ باغبان پورہ، یہِ چھُ اکھ مکان، یِم ییٚتِکۍ چھِ، یِم چھِ اکھ اُمت۔ اُمت کَتھ حیثیت حساب؟ چوٗنٛکہِ أکِس مکانَس منٛز۔ یُس یہِ اُمتِ مسلمہ چھِ، چوٗنٛکہِ یِمن چھُ ہدف اکھ۔ گوٚو یِمن چھُ ہدف اکھ۔ مُفسرین چھِ اتھ پٮ۪ٹھ بحث کران، آیا یہِ چھا تیٚلہِ مثلاً اَڑٮ۪ن کرُن کِنہٕ یہِ چھُ کرُن سارنٕے؟ ییٚمِس یہِ شوق آسہِ، سُہ پرِ تفسیٖرِ نموٗنہ یا پرِ تفسیٖرِ المیزان۔ ییٚمِس یہِ شوق آسہِ، اتھ منٛز وسہِ۔ تۄہہِ منٛز چھَنہٕ اکھ جماعت نیران کینٛہہ، یا تۄہہِ منٛز گژھِ آسٕنۍ ہمیشہِ اکھ جماعت، یۄس ہمیشہِ کرِ یدعون، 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 یعنی یہِ روزِ کران، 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 لُکن روزِ دعوت دِوان۔ کوکُن؟ خیرس۔ أمِس چھُ دیُن خیرس کُن دعوت۔ خوب، بیٚیہِ کیٛاہ چھُ؟ یأمرون بالمعروف وینہون عن المنکر۔ یِمن چھُ اکھ علم اکھ، یِمن چھُ اکھ یہِ نالیج کہِ کیٛاہ چھُ ٹھیٖک، کیٛاہ چھُ غلط۔ یِہٕنٛز کٲم چھِ ٹھیٖک یہِ چھُ تَتھ کُن دیُن رَب۔ بعضی ٹھیٖک چھِ بدی ہی، اوبویس چیٖز، تُہۍ ہیٚکِو کٲنٛسہِ تہِ ؤنِتھ جان چھُ، ؤنِو کٲنٛسہِ دَپُس پوٚز وَن، یہِ چھُ ٹھیٖک۔ اَپُز مہٕ وَن، یہِ چھُ، اَتھ چھَنہٕ دٔلیٖل اَنٕنۍ۔ نہ، بعضی چیٖز چھِ نہ، تۄہہِ چھُو باسان باقیَن چھِنہٕ یِم فِکرِ تَران، تَمہِ خٲطرٕ چھُو تۄہہِ دٔلیٖل اَنٕنۍ۔ پنٛنہِ علمہٕ سۭتۍ، پنٛنہِ فہمہٕ سۭتۍ، پنٛنہِ شعوٗرٕ سۭتۍ، پنٛنہِ عملہِ سۭتۍ چھُ تۄہہِ تارُن فِکرِ کہِ یہِ خیر ییٚلہِ اَسہِ انجام دیُت، أسۍ وٲتۍ یور۔ مُمکِن چھُ شاید بیٛاکھ آسہِ نہٕ ایمان اَنان کینٛہہ۔ مگر ہمیشہِ چھُ اَتھ جمٲژ کیٛاہ کَرُن؟ یدعون الی الخیر۔ یِمن چھُ امر بالمعروف کَرُن، نہی عن المنکر۔ واولئک هم المفلحون۔ یِم ہسا چھِ تِم، یِم کم چھِ؟ رستگار چھِ، کامیاب چھِ۔ ہُم لا الہ الا اللہ پران، تِم تہِ چھِ کامیاب۔ یِم امر بالمعروف و نہی عن المنکر۔ لا الہ الا اللہ منٛز کیٛاہ چھُ معروف تہٕ کیٛاہ چھُ منکر؟ آ، شاباش۔ اللہ چھُ، گوٚو معروف۔ دعوت کوکُن چھُ؟ خۄدایَس کُن۔ لا الہ، یعنی خۄدایَس بغٲرٕے چھُ، تہِ کیٛاہ چھُ؟ یِم چھِ امر بالمعروف و نہی عن المنکر۔ خۄدا چھُ پانَے کران، توسط رسول اکرم۔ یِم کم چھِ؟ تفلحون۔ یِم چھِ مفلحون۔ یِم چھِ رستگار۔ یِم چھِ کامیاب۔ تہٕ أکِس اِنسانَس بحیثیت اِنسان چھُ ضروٗری کہِ سُہ گژھِ نہٕ تِم کامہِ کَرُن یِم تٔمِس اِنسٲنیتَس خلاف آسن۔ یہِ گژھِ نہٕ کَرُن۔ حالانکہ اَمیُک مطلب چھُنہٕ کانٛہہ، یہِ نیٖزیو نہٕ اَمیُک مطلب کہِ اِنسٲنیت چھِ الگ تہٕ مذہب چھُ الگ۔ آز چھُ یِوان یہِ وَننہٕ، دَپان ہیوٗمینِٹی ہسا چھُ بیسٹ ریلِجن۔ اصل یہِ کتہِ آو، خۄدا بہتر۔ کم سے کم یِمن دیٖن پتہ آسہِ، تِمو آسہِ نہٕ یہِ ووٚنمُت کینٛہہ۔ یہِ آسہِ تِمو ووٚنمُت یِمن نہٕ دیٖنٕچ زیادٕ علمیت چھِ۔ چوٗنٛکہِ اَسہِ وُچھ شرٕے یوت دیٖنس منٛز، لہذا دوٚپ بہتر چھُ بدل کانٛہہ دروازٕ کھولُن۔ تہٕ یورٕ آو اکھ سلوگنا اکھ، اکھ تھاٹا اکھ آیہِ کہِ ہیوٗمینِٹی ہسا چھِ، انسٲنیت چھُ بہتریٖن مذہب۔ تہٕ آز چھِ أسۍ مایکن پٮ۪ٹھ تہِ کھسان، جرنلسٹ تہِ چھِ وَنان، انٹلیکچُولز تہِ چھِ وَنان، وۄنۍ یہِ ترٛٲیِو تُہۍ یہِ مذہبو، یِم چیٖزو، دیٖنو، یِم تفرقات ترٛٲیِو تُہۍ اَکہِ طرفہٕ۔ اِنسان بٔنِو، اِنسان۔ خوب، یہِ اِنسان کُس چھُ، یہِ کُس وَنہِ؟ بہٕ کَرٕ پَنٕنۍ ڈیفِنیشن۔ یہِ کٔمۍ سُنٛد اِنسان چھُ؟ میون۔ مُمکِن چھُ شاید تُہُنٛد آسہِ۔ مُمکِن چھُ شاید بہٕ اگر 10 کالٹی وَنہٕ، تُہۍ کٔرِو دۄن سۭتۍ اتفاق، ٲٹھ ژھٕنِو ترٛٲوِتھ۔ نہ، ییٚمہِ سۭتۍ چھُنہٕ اِنسان۔ اِنسان ہسا گوٚو یُس پوٚرمُت لیوٚکھمُت آسہِ۔ پوٚرمُت لیوٚکھمُت کیٛاہ گوٚو؟ یہِ میٹرک پاس آسہِ کوٚرمُت، یہِ ہسا چھُ اِنسان۔ ییٚمہِ ساتہٕ اَمہِ تھٔدۍ پٔرمٕتۍ لیکھمٕتۍ اکھ محفِلا آسہِ، تِمن اگر وَنو یہِ چھا اِنسان، تِم کرن اِنکار۔ کیٛازِ تِمن چھِ لیول، تِم چھِ وَنان أسۍ چھِ اِنسان۔ أمِس کیٛاہ کَرو؟ یہِ چھُ مُفتٕے۔ کانٛہہ نَتہٕ کانٛہہ کُنہِ جایہِ گژھِ کینٛہہ آسُن یُس اَسہِ وَنہِ یہِ کُس چھُ۔ تہٕ مُشکِل چھُ یَتھ دُنیاہَس منٛز أکِس نفرَس پٮ۪ٹھ کَرو أسۍ اتفاق۔ چاہے سُہ کانٛہہ بوٚڑ سے بوٚڑ سکالر ٲسۍتَن، چاہے سُہ دُنیٲوی مُروَجہِ تعلیٖم ہُنٛد کانٛہہ ٲسۍتَن یا دیٖنی کانٛہہ، أسۍ ہٮ۪کو نہٕ أکِس پٮ۪ٹھ مٲنِتھ کِہیٖنۍ۔ لذا چھِ أسۍ وَنان، سُہ ؤنِن اَسہِ یہِ اِنسان یُس پانہٕ گۄڈٕ اِنسان آسہِ۔ سُہ ؤنِن اِنسان کُس گوٚو، یُس سانہِ کھۄتہٕ تہِ تھوٚد آسہِ۔ تہٕ یہِ اِنسان کیٛاہ چھُ، یہِ اِنسان کُس چھُ، یہِ اِنسان کیُتھ چھُ، یہِ کٔرِو ڈِفاین، کیٛاہ دٔلیٖل چھُ۔ اَسہِ چھُ وَنان قرآن، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، کہِ بہتریٖن اِنسان، یعنی اِنسٲنی خلقتٕچ ٹاپ موسٹ کوالٹی یۄس چھِ، سُہ کُس چھُ؟ رسول اکرم صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ بہتریٖن اِنسان، یہِ چھُ معروف، یہِ چھُ حسنہ، یہِ چھُ خیر۔ یتھ اِنسٲنیتس ہٲوُن اصل الگوٗ۔ اگر یِم تٔمِس فالو کرن، اگر یِم تٔمِس پتہٕ پتہٕ پکن، یِم بنن ہمہ جہت انسان۔ انسان چھُنہٕ کم آسان یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ ٹھیٖک آسہِ، ہمساین سۭتۍ آسہِ باقٕے۔ انسان چھُنہٕ سُہ یُس ہمسایس تہٕ گرِکٮ۪ن تہِ سۭتۍ ٹھیٖک آسہِ، بیٚیِس سۭتۍ آسہِ باقٕے۔ نہ، انسانس چھُ مختلف پہلو، یہِ گژھِ پرٛٮ۪تھ کُنہِ حساب آسُن ٹھیٖک۔ ونن وول کُس چھُ یہِ؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ سُہ کُس چھُ؟ سُہ چھُ سُہ ییٚمۍ بہٕ بنووُس۔ بہٕ کُس چھُس؟ ظٲہرن چھُ ناو تھوٚومُت انسان۔ چھا کِنہٕ نہ؟ بہٕ چھُس انسان، بنووُس کٔمۍ؟ خۄداین۔ حالانکہ اسہِ نِش چھِ یِم بدیہات، اسہِ مسلمانن نِش چھِ یِم بدیہات۔ اگر نہٕ ڈٲلمٕتۍ آسن، تیٚلہِ چھِ بدل۔ نتہٕ چھِ اَسہِ یِم بدیہات۔ یِتھ کٔنۍ شیخ مرتضیٰ، شاید شیخ مرتضیٰ انصاری یا شاید سُہ شیخ مفید یا شیخ مرتضیٰ انصاری، تٔمِس آو اکھ راتھ، دوٚپنَس، کار چھُ خراب گوٚمُت، لُکن چھُ خۄدا وۄدا مٔشِتھ گوٚمُت، یِم چھِ شک کران۔ أمِس گوٚو پننہِ جایہِ بڑٕ تعجب کہِ اگر خۄدایَس پٮ۪ٹھ شک گژھِ تہٕ باقٕے مۄکلیو۔ یہِ درٛاو نٮ۪بر، اَتہِ وُچھُن اکھ زٔمیٖندارا پکان، تٔمِس وُچھُن بیلا نٮ۪ٹَس پٮ۪ٹھ پکان۔ أمۍ کوٚر أمِس شیخس سلام، زانہِ ہس، عٲلِم اوس، فٲضِل اوس، زانہِ ہس۔ پرٛژھنَس خٲر پٲٹھۍ۔ أمۍ ووٚن، دوٚپنَس، ژٕ کَتہِ اوسُکھ؟ دوٚپُن، بہٕ اوسُس موٚزوٗرۍ۔ دوٚپُس، ژٕ دَپان خۄدا چھُنہٕ کِہیٖنۍ۔ دوٚپُس، یا شیخ، اگر نہٕ چون احترام مےٚ آسہِ ہا، یہِ بیل پھاٹناوِ کَلَس پٮ۪ٹھ۔ پَتہٕ وَنہٕ ہا ژٕ خۄدا۔ أمۍ کوٚر الحمدللہ۔ مسلہٕ چھُنہٕ، ییٚلہِ یَتھ لیولہِ پٮ۪ٹھ خۄدا چھُ، لیولہِ پٮ۪ٹھ تہِ۔ اَمہِ، مثلاً، أسۍ ہٮ۪کو آز ؤنِتھ، کیٛازِ أسۍ چھِ تھٲرڈ ورلڈٕکۍ تھٲرڈ ورلڈ۔ چھِنہ؟ أسۍ چھِ واریاہ وُنہِ پَتھ۔ یہِ اورٕ مۄکلوو، یہِ چھوٚکُکھ ووٚکُکھ، سُہ چھُ وۄنۍ واتان اَسہِ۔ أسۍ چھِ آز، سٲنۍ یِم جوان چھِ آز وَنان، پَتہٕ یہِ خۄداے سُنٛد کانسیپٹ چھا ٹھیٖک کِنہٕ؟ یہِ مۄکلووُکھ، اورٕ مۄکلیو یہِ۔ اورٕ گٔے تِم، أڑۍ گٔے اورٕ، أڑۍ گٔے یور۔ یہِ ڈِسکشن مۄکلیو۔ أسۍ چھِ تھٲرڈ ورلڈٕکۍ تھٲرڈ، اَسہِ وٲژ وۄنۍ یِم کِتابہٕ، أسۍ چھِ پانَس زانان، أسۍ چھِ واریاہ نٔو فِکرِ ہٮ۪کان۔ بہرکیف، وۄنۍ اگر أسۍ مانو، یہِ چھُ خۄدا، یہِ چھُ خالق، قۄدرتی کتھا چھِ، عقلی چھُ یہِ گوٚو، ییٚمۍ أسۍ بنٲے، تٔمِس چھِ سارے پتہ چھِ کہِ یِم کم چھِ۔ تٔمِس چھِ یہِ تہِ پتہ کہِ یِمن کیٛاہ چھُ ضروٗرت، تٔمِس چھِ یہِ تہِ پتہ کہِ یِم کوٚت گژھن واتٕنۍ۔ تہٕ تٔمِس اگر انسان بناوُن چھُ، تٔمِس چھِ پتہ تمام کوالٹی انسان ہٕنٛز کیٛاہ چھِ۔ تہٕ تٔمِس اگر یہِ انسان تِمن کوالٹین تام واتناوُن چھُ، تتھ مقصدس تام واتناوُن چھُ، تٔمِس چھُ أمِس الگوٗ اکھ دیُن ضروٗری، اکھ آیڈیل اکھ چھُس دیُن، ییٚمِس منٛز یِم سارے کوالٹی جمع آسن۔ سُہ چھُ اَسہِ ڈایریکشن کران ہوکُن معروفس کُن۔ معروف کُس چھُ؟ رسول خدا صلی اللہ علیہ وسلم۔ تہٕ اگر انسان چھُ وَنُن، أمۍ سٕنٛز اجتمٲعی زندگی، أمۍ سٕنٛز انفرٲدی زندگی، أمۍ سٕنٛز زندگی گرِکٮ۪ن سۭتۍ، أمۍ سٕنٛز زندگی ہمساین سۭتۍ، أمۍ سٕنٛز زندگی وۄپرن سۭتۍ، أمۍ سٕنٛز زندگی زانن والٮ۪ن، أمۍ سٕنٛز خۄدایس سۭتۍ رِشتہٕ کیٛاہ چھُس، کِتھ کٔنۍ چھُس، کم مقام چھُس، گٔژھِو پٔرِو، وٕچھِو، بوٗزِو، تۄہہِ خٲطرٕ چھُ یہِ۔ یہِ چھُ ضروٗری، اِنسان چھُ طبیعی، أسۍ چھِ وَنان فلٲنۍ چھُ میون آیڈیل، مےٚ ہسا چھُ۔ گوٚو، یہِ کیٛازِ یہِ چھُ أکِس چیٖزَس منٛز پٔرفیکٹ۔ أسۍ چھِ توکُن گژھان۔ خۄداے چھُ وَنان، یہِ تُہۍ أڑِس أڑِس پٮ۪ٹھ گٔژھِو، اوٚڑ رٔٹِو أمِس نِش، اوٚڑ رٔٹِو أمِس نِش، تُہۍ رٔٹِو أکسٕے نِش سورُے۔ أکسٕے نِش رٔٹِو سورُے۔ ییٚمہِ ساتہٕ تۄہہِ خٲر توٚروٕ فِکرِ، خٲر توٚروٕ فِکرِ، عقلہِ ہُنٛد تقاضہٕ چھُ کہِ تُہۍ کٔرِو لُکن دعوت کوکُن۔ اگر تۄہہِ باسان چھُ اسلام چھُ خیر، اگر، زور زبردستی چھَنہٕ، اگر تۄہہِ باسان چھُ اسلام چھُ خیر، اگر تۄہہِ باسان چھُ اسلام چھُ سُہ اکھ لائحہ عمل یُس دُنیاہَس منٛز اکھ امن و امان، پیٖس ہیٚکہِ قٲیِم کٔرِتھ، اگر تۄہہِ باسان چھُ انسان ہیٚکہِ تکاملس پٮ۪ٹھ اسلام سۭتۍ وٲتِتھ، تۄہہِ چھُو اتھ خیرس کُن لُکن دعوت، تۄہہِ چھُو معروفس کُن لُکن دعوت کرُن۔ اگر تۄہہِ باسان چھُو کانٛہہ عمل چھُ سُہ ییٚمہِ سۭتۍ انسٲنیت، انسان بۄن گژھان چھُ، تۄہہِ چھُو عقلہِ، حالانکہ بقول آیت اللہ جوادی آملی حفظہ اللہ، یہِ عقل حکم کران چھُ، تی چھُ شرع تہِ حکم کران۔ عقل سلیم، عقل سالم۔ چونکہ اکھ منبع چھُ اسہِ یِم احکام کڑنُک عقل، أسۍ چھِ عقلہِ حساب پکان۔ گوٚو، اگر تۄہہِ باسان چھُو عقلاً کہِ یہِ پروگرام خداوند متعال سُنٛد چھُ لُکن بہبوٗدی دِوان، لُکن ترقی کران، سماج بناوان، فسادو نِش، گوٚو، تۄہہِ چھُو ضروٗری اوکُن دعوت کرٕنۍ۔ مگر مسلہٕ چھُ وۄنۍ اکھ چیٖز، وۄنۍ تُہۍ دعوت کٔرِو، کٔرِوس کِتھ کٔنۍ؟ کیٛازِ تۄہہِ گژھِ گۄڈٕ پانَس علم آسُن۔ امر بالمعروفس چھُ شرط۔ گۄڈٕ گژھِ آسُن معروفُک علم، منکرُک علم، تاکہِ تُہۍ ہیٚکِوُن بیٛاکھ نفر پتہٕ مطمئن کٔرِتھ، یہِ ژٕ کران چھُکھ، یہِ چھُ منکر۔ بہٕ چھُسے ژےٚ وَنان، یہِ چھُ معروف۔ بالکل، یہِ چھُنہٕ، مٲنۍ تو تُہۍ، یہِ چھُ اَسہِ اسلام گوٚو نا سُہ، باسان چھُ اَسہِ یہِ چھُ اَتھ منٛز پیچیدٕ بحث چھُ۔ پیچیدٕ۔ یُس اَسہِ ساروی کھۄتہٕ سہل بحث چھُ، سُہ چھُ اَتھ منٛز پیچیدٕ۔ مثلاً خۄدا، یہِ کوٗتاہ سہل چھُ اَسہِ؟ أسۍ چھِ گژھان مکتب، تَتہِ چھِ دینیاتَس منٛز لیکھِتھ خۄدا۔ أسۍ چھِ مران، خۄدا نہ چھُ گژھان ہیوٚر، نہ چھُ گژھان بۄن، نہ چھِ پکھٕ نیران، نہ چھُ خۄدا۔ یہِ چھُ ساروی کھۄتہٕ سہل۔ چھا کِنہٕ نہ؟ اسلٲمی علومن منٛز یُس ساروی کھۄتہٕ سخ چھُ، سُہ چھُ یہِ۔ یعنی یَتھ ؤری واد چھِ لگان ژھانٛڈان، پتہٕ تہِ چھُ اِنسان دَپان، خبر فِکرِ توٚر ما کِنہٕ، یہِ چھُ بڑٕ آرام سان۔ خۄداے، تِم چھِ دَپان، کیٛازِ ایک ہے؟ کیوں ایک ہے؟ زانٛہہ اگر آسان پرابلم کیٛاہ روزِ؟ یہِ چھُ پیچیدٕ، مگر سانہِ کھۄتہٕ چھُ یہِ سہل۔ طبیعتاً چھُ اِنسان سہلس کُن گژھان، یہِ چھُنہٕ کانٛہہ مسلہٕ۔ خۄدا رٔچھِن، یُس کانٛہہ سہل چیٖز ژھانٛڈِ، سُہ چھُنہٕ کٲفِر کینٛہہ، یہِ چھُ طبیعی اِنسان۔ وۄنۍ چھِ أسۍ دَپان، یہِ أسۍ پانَس وۄنۍ عٲرق والو، تہِ چھُ بہتر۔ ووٚن اوخُن صٲبن، خدا ایک ہے، اَسہِ تہِ کوٚر قبوٗل، خدا ایک ہے، تہٕ پکان چھِ برٛونٛہہ۔ اما علم اتھ پٮ۪ٹھ کہِ خۄدا اگر اکھ چھُ تہٕ اسہِ کیٛاہ لارِ امہِ سۭتۍ؟ خۄدا اگر 10 آسان تہٕ اسہِ کۄس فرق پیٚیہِ ہا؟ یہِ چھُ ضروٗری سمجھُن۔ قرآن چھُ یہِ بڑٕ اصل پٲٹھۍ۔ تُہۍ مٲنِو یا نہ، مےٚ چھَنہٕ پتہ تۄہہِ نِش کیٛاہ چھُ قرآن، خۄدا بہتر زانہِ۔ قرآن پوٚر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کمن؟ ابو علی سینا، فارابی، آئنسٹائن، یِمن پوٚر نہٕ۔ نہ، عام انسان۔ تتھ تاریخس منٛز چھِ ونان، مکس تہٕ مدینس منٛز ٲسۍ کاہے نفر یِمن لیکھُن اوس تگان۔ تِمن اگر کانٛہہ علمی سوال اوس، تِم ٲسۍ گژھان مدینہٕ۔ تتہِ ٲسۍ یہوٗد، یہوٗدٮ۪ن اوس علم۔ یہوٗدٮ۪ن ہٕنٛدۍ یِم پریچرس ٲسۍ، تِمن اوس علم۔ تِم ٲسۍ سوال پرژھان کٔمِس؟ تتہِ اوس ونُن لایق تہِ اوس نہٕ تتہِ۔ یہِ معجزٕ، یہِ قرآن، یتھ آز فلاسفر پنٕنۍ پٲٹھۍ تفسیٖر چھِ کران، سوشالجسٹ پنٕنۍ پٲٹھۍ تفسیٖر چھِس کران، ساینٹِفِک وے چھِ الگ، حدیث و یِم چیٖز چھِ الگ۔ یہِ قرآن پوٚرُکھ ابوٗ ذرس ہِوِس نفرس، ییٚمۍ نہٕ الف بے پوٚرمُت اوس کِہیٖنۍ۔ اکثر 98 پلس پرسنٹیج ٲس کمن ہٕنٛز؟ ان پڑھن۔ مگر تِم بنے تِتھۍ کہِ ملٲیکو دوٚپ، دوٚپُکھ، أسۍ چھِ مُشتاق، یِم کرن نہ سٲنۍ کتھ۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، اگر اَسہِ اسلام قبوٗل چھُ، اگر نہٕ چھُ، یِم چھِ فضوٗل کتھ۔ چوٗنٛکہِ اسلامٕے چھُ اَسہِ وَنان، ہیٚرِ چھُ اکھ بیٛاکھ اکھ میٹافزیکل ورلڈا اکھ چھُ، تَتہِ چھِ ملٲیکہٕ، سُہ چھُ واریاہ عظمت وٲلۍ، تِم چھِ واریاہ تھٔدۍ، تِم چھِنہٕ اَسہِ ہی، واریاہ پاک۔ تِمن محفلن منٛز اگر سٲنۍ ذِکر گژھِ، یہِ چھُ واریاہ کینٛہہ۔ یہِ چھُ تیُتھُے ہِش کہِ اکھ انٹلیکچُول طبقہٕ چھُ، ریناوُنڈ سکالرز چھِ، تِم چھِ أکِس عام انسان سٕنٛز پننٮ۪ن محفلن منٛز کتھ۔ یہِ عام انسان چھُنہٕ تیٚلہِ عام، یہِ چھُ وسان بسان عامن ہٕنٛدۍ پٲٹھۍ۔ ییٚلہِ ہُم کتھ کرن، یہِ چھُ واریاہ تھوٚد، کیٛازِ تِمن چھُ وقت واریاہ قۭمتی آسان۔ یہِ تِم أمۍ سٕنٛز کتھ کرن، تہِ کرن تِم جان۔ یہِ جبرائیل امین علیہ السلام ابوٗ ذر سٕنٛز کتھ کرِ، یُس اکھ ان پڑھ چھُ، یہِ چھُ تٔمِس بہتر سبحان اللہ پرُن۔ بہتر چھُ۔ جبرائیل چھُ ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اگر یہِ مےٚ سلام کرِ، بہٕ دِمس جواب۔ جبرائیل سٕنٛز پٔرۍزیو تُہۍ منقبت، جبرائیل کُس چھُ؟ اگر یہِ مےٚ، یہِ کُس چھُ؟ عام انسان۔ یعنی یہِ چھُ تیُتھ کہِ أمِس ییٚلہِ لا الہ الا اللہ ووٚنُکھ، یہِ ووٚتھ تہٕ سیوٚد کعبس پٮ۪ٹھ تہٕ دیٛانٲوِن پانس چوب۔ عمیٖق چوب دیٛانٲوِن ترٛیٚیہِ لٹہِ۔ پتہٕ اوٚنُکھ وارٕ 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 کوٚم کٔرِتھ تہٕ پتہٕ کٔرٕس پیغمبرن نصیحت، ابوٗ ذر، ژٕ مارناوَکھ پان۔ یہِ کِتھ کٔنۍ بنہِ؟ میٛانہِ فِکرِ توٚر نہٕ وۄنۍ کیٛازِ ترِ؟ ژےٚ ووٚنُتھ ژھوٚرُے لا الہ الا اللہ، بیٚیہِ ووٚنُتھ اقرأ باسم ربک الذی خلق۔ یعنی یِمن، مےٚ باسیو یہِ خٲرٕے خٲر، ژٕ چھُکھ انسانیتس خٲطرٕ خٲر کٲنٛشان۔ ییٚلہِ مےٚ ہِوِس ان پڑھس ترِ فِکرِ، ابوٗ سفیانس کیٛازِ ترِ فِکرِ؟ ابوٗ جہلس کیٛازِ ترِ؟ مےٚ چھُنہٕ برداش گژھان کہِ مےٚ توٚر فِکرِ یِمن مُتعلق۔ یہِ اوس گژھان، کھسان کعبس تَتھ، دِوان کرٛٮ۪کھ، ہُم ٲسۍ یِوان تہٕ کران لتہٕ موٚنٛڈ۔ پتہٕ دوٚپُس پیغمبرن، ژٕ نیر پننِسٕے قبیٖلس منٛز، تَتہِ چھِ عزت احترام، ژےٚ زاننَے تَتہِ، گژھ کر تٔتی تبلیغ وبلیغ اَصٕل پٲٹھۍ۔ یہِ گوٚو بحُکمِ پیغمبر گوٚو یہِ بنی غفارن منٛز کرنہِ تبلیغ۔ تہٕ یِہوٚے اوس مدیٖنس منٛز اَکہِ لٹہِ جبرائیل امین علیہ السلام اوس آمُت وحی ہٮ۪تھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ جبرائیل یِم ٲسۍ، چوٗنٛکہِ یہِ آسیو تۄہہِ بوٗزمُت انشاءاللہ، یِم علماء آسان چھِ۔ تُہۍ چھِوا سوال کران کِنہٕ نہ؟ چلو، گوٚو ٹھیٖک۔ خۄدا بوٗزِنۍ دِیِو۔ کیٛازِ اَسہِ چھِ واریاہ علماء یِم وٕنکیٚس چھِ کٔشیٖرِ منٛز، اکثر چھِ یِمو علوٗمِ قرآن پوٚرمُت، یِمن سپیشلایزیشن کَتھ منٛز چھِ؟ علوٗمِ قرآن۔ بہٕ بِچور چھُس وُنُے گوٚمُت، بہٕ چھُس تاریٖخَس منٛز۔ تور چھُنہٕ حساب کِتاب کِہیٖنۍ۔ علوٗمِ قرآن وٲلۍ چھِ، یِمن چھُ یِمن بحثن پٮ۪ٹھ عبوٗر، مسلط چھِ یِم کہِ وحیَس کٔژ قٕسم چھِ، وحی کِتھ کٔنۍ اوس یِوان، پیغمبر کِتھ کٔنۍ اوس اخذِ وحی کران۔ تہٕ اکھ طریٖقہ چھُ یہِ علوٗمِ قرآن چٮ۪ن کِتابن منٛز لیکھِتھ کہِ اکھ خۄش شکیٖل جوانا اوس اَتہِ، یہِ اوس أمۍ سٕنٛدِ شکلہِ منٛز کُنہِ ساتہٕ جبرائیل امیٖن یِوان، بیٚہوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ لُکن ٲس گژھان راے، یہِ آو فلٲنۍ۔ یِتھَے کٔنۍ اوس شکلہِ منٛز، پتہٕ آو ابوٗ ذر، تٔمۍ ییٚلہِ وٕچھُن محوِ گفتگو پیغمبر اکرم، أمۍ سوٗنٛچ پننہِ جایہِ، اگر بہٕ وۄنۍ ییٚتنَس بیٚہمہٕ، یِم گژھن مُزٲحِم گژھن، ڈِسٹرب گژھن، تہِ ترٛٲیِن أتی، درٛاو پانَس۔ تہٕ أمۍ جبرائیلن ووٚن پیغمبرس، اگر مےٚ یہِ سلام کرِ، بہٕ دِمس جواب۔ پیغمبرن فرموو، جبرائیل زانان کُس؟ جبرائیل ووٚن، أسۍ چھِ آسمانس منٛز، تُہنٛدِ زٔمیٖن والٮ۪ن کھۄتہٕ أمۍ سٕنٛز کتھ آسان کران۔ أمِس کیٛاہ خوٗبی چھِ؟ یہِ چھُنہٕ فارابی کینٛہہ، یہِ چھُنہٕ بولی سینا، یہِ چھُنہٕ آرگومنٹ سۭتۍ قبوٗل کرن وول۔ أمِس ووٚن پیغمبرن، لا الہ، زُو تہٕ جان سان لا الہ، اَمہِ بغٲر نہٕ کٕہٕنۍ۔ غیر از معصومیٖن اگر تُہۍ وٕچھِو، بڑیو امر بالمعروف و نہی عن المنکر کرن والیو منٛز چھُ اکھ ابوٗ ذر، ییٚمِس واریاہ مُصیٖبت پیٚیہِ تُلٕنۍ فقط امر بالمعروف و نہی عن المنکر۔ یہِ سوٗزُکھ شام پٮ۪ٹھ نٔنٛگسٕے اوٗنٹس۔ ییٚلہِ مدیٖنہٕ ووت، أمِس اوس نۄمن رانہٕ چھَنہ، أمِس اوس یِمن مسلہٕ ووتمُت، یہِ اوسُکھ بنٛد تھوٚومُت کٔرِتھ، سوٗزُکھ یِتھَے کٔنۍ۔ فقط کَمہِ خٲطرٕ؟ خیرس کُن دعوت، خیرس کُن۔ چوٗنٛکہِ أمۍ اوس بوٗزمُت، یہِ چھِ ساروی کھۄتہٕ بٔڑ عبادت۔ یِتھ کٔنۍ امام باقر علیہ الصلوۃ والسلام فرماوان۔ تمام عبادت یِم چھِ، یِہٕنٛز بُنیاد یۄس چھِ، سۄ چھِ امر بالمعروف و نہی عن المنکر۔ اوس اکھ اُستاد، ییٚلہِ أسۍ یِم بحث ٲسۍ کران، پتہٕ اوس دَپان، مےٚ چھُنہٕ تران فِکرِ، یہِ کیٛازِ چھُ نمبرِنٛگ منٛز آمُت لاسٹ کیو منٛز؟ ییٚلہِ کہِ ییٚلہِ أسۍ احادیث پران چھِ، نہج البلاغس منٛز وٕچھِو تُہۍ، امیر المومنین علیہ الصلوۃ والسلام کوٗتاہ چھُ تاکید کران امر بالمعروف و نہی عن المنکر۔ یہِ گوٚژھ آسُن گۄڈٕنیتھ نٮ۪مازِ برونٛٹھ۔ کیٛازِ یہِ چھُ واریاہ چھِ اَتھ اہمیت۔ امر بالمعروف چھُ أزکٮ۪ن اصطلاحن منٛز سوشل ورک۔ اکھ سوشل ایکٹیوسٹ چھُ، یُس عام انسان چھُ، مگر تٔمِس چھُ دَزان دِل ہن تِمن سۭتۍ۔ سُہ چھُ وٕچھان نیٚبرٕ کَنہِ ژھۄٹھ پیوٚمُت، سُہ چھُ نیران تُلان ژھۄٹھ۔ سُہ چھُ وٕچھان ییٚمۍ سُنٛد بَچہِ ٹیلنٹڈ مگر پَران نہٕ، سُہ چھُ گَرِ کَڑان پونٛسہٕ تہٕ دَپان أمِس دِمو فیٖس تہٕ پَرناوو۔ سُہ چھُ ژۄن پانٛژَن نفرَن جمع کَران، دَپان چھُ کانٛہہ سا کٲم کَرو یَتھ محلَس منٛز گٔژھ گژھٕنۍ ٹھیٖک، حالات گٔژھ گژھٕنۍ ٹھیٖک، یہِ چھُ یَپٲرۍ، یہِ مُشکِل چھُ، یہِ مُشکِل۔ ہَن تِمَن باسان تٔمِس گوٚمُت کوٚر۔ ہُہ، أڑۍ وَنان أمِس، ہے، أمِس چھُنہٕ گَرِ بِچارَس قرارا وَرارا، یِم زَن گَرِ دِوان بیٚہنہٕ کِہیٖنۍ، بَس روٚٹُن یہِ، أتھۍ سۭتۍ چھُ گَرٕ پَتہٕ گَرٕ پھیران، تُہۍ کیٛاہ یہِ کَران، ہُہ کیٛاہ کَران، یہِ کیٛاہ کَران۔ یہِ چھُ آسان یِمَن وَنان، یِم چیٖز ٲسۍ ٹھیٖک، میٛانٮ۪ن نظرَن منٛز چھِ یِم چیٖز ٹھیٖک، أسۍ کَرو سٲری یہِ مِل کے یہِ ٹھیٖک کَرو۔ یِم چیٖز چھِ غلط، یِم کَڑو پنٛنہِ محلہٕ منٛزٕ نٮ۪بَر۔ یِم چھِس تھاوان ناو، یہِ ہسا چھُ، أمِس چھُ سوسایٹی ہُنٛد ہم و غم۔ اسلام چھُس تھاوان ناو، یہِ چھُ آمر بالمعروف، ناہی عن المنکر۔ یہِ چھُ سۄ کٲم کران، در حالانکہ أمِس چھَنہٕ بِچارَس یہِ پتہ، أمِس چھَنہٕ پتہ، مگر یہِ چھُ سۄ کٲم کران، یۄس واریاہ عظیٖم چھِ، یۄس واریاہ عظیٖم چھِ۔ چوٗنٛکہِ أمِس چھُ کیٛاہ تام توٚرمُت فِکرِ۔ امر بالمعروف چھُ سُہ کران، أمِس فِکرِ کینٛہہ تام، أمِس چھُ فِکرِ تَرِ، سُہ چھُ امر بالمعروف کران ضروٗر۔ کیٛازِ؟ ییٖتِس کالس نہٕ فِکرِ ترِ خیر و شر، تہٕ ییٖتِس کالس نہٕ فِکرِ ترِ خیر و شر ہیٚکہِ نہٕ أکسٕے جایہِ روٗزِتھ۔ یا چھُ خیر یا چھُ شر۔ تہٕ خیرٕچ اہمیت تہٕ خیرٕچ ماہیت ییٚلہِ فِکرِ تَرِ، اِنسان چھُ گژھان کوکُن؟ خیرَس کُن۔ سُہ نیرِ شرَس کُن گژھنہٕ کِہیٖنۍ۔ کیٛازِ ییٚلہِ شر آو، خیر ژوٚل پانَے۔ خیر آو، شر ژَلہِ پانَے۔ امر بالمعروف و نہی منکر چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کہِ یُس اکھا امر بالمعروف کرِ و نہی عن المنکر کرِ، فهو خلیفۃ اللہ، سُہ چھُ خداے سُنٛد جانشین۔ انی جاعل، خبر گۄڈٕنِچ کَتھ۔ نہ، تِم یِم ہیوٚر کُن چھِ بیٚہوان، تِمن چھِ پتہ آسان۔ یِم ہوکُن چھِ بیٚہوان، یہِ چھُ پرٛژھُن تِمن۔ گۄڈٕنیُک سٔرکل چھا کِنہٕ سٲری سٔرکل چھِ؟ انی جاعل، خلیفہ کُس اوس؟ أسۍ کیٛاہ چھِ تیٚلہِ؟ یُس اکھا امر بالمعروف و نہی عن المنکر کرِ، سُہ کیٛاہ چھُ؟ خلیفۃ اللہ فی الارض، تٔمۍ سٕنٛدِ زٔمیٖن۔ یہِ چھُ خۄداے سُنٛد خلیفہٕ۔ و خلیفۃ رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ کٔمۍ سُنٛد خلیفہٕ؟ و خلیفۃ کتاب۔ بیٚیہِ چھُ قرآنُک خلیفہٕ۔ چوٗنٛکہِ اصلاً فلسفۂ خلقت آدم چھُ دُنیا ٹھیٖک کرُن۔ قرآن چھِو تُہۍ سٲری پران، میانہِ کنہِ چھُو حضرت عباس پران۔ یہِ قسم، اتھ ہیٚیہِ نہٕ کٕہٕنۍ اَپُز ؤنِتھ۔ کیٛازِ سُہ یِیَس روتلہِ، سُہ ما ترٛایَس۔ شان محمد و آل محمد صلوات۔ ییٚلہِ آدم بنووُکھ، اعتراض گوٚو نا؟ اعتراض گوٚو نا؟ اعتراض کمیُک گوٚو؟ اعتراض گوٚو، خۄدایا، کُس چھُ یُس منکرات کرِ؟ یُس کیٛاہ کرِ؟ فساد۔ فساد کیٛاہ چھُ؟ من یفسد فیہا۔ کتھ تتھ؟ اتھ زٔمیٖن۔ ییٚلہِ ژٕ چھُکھ ونان، بہٕ ہسا بناوَن خلیفہٕ کتھ پٮ۪ٹھ؟ زٔمیٖن۔ ژٕ چھُکھ یژھان سُہ بناوہن یُس فساد کرِ اتھ منٛز، ویسفک الدماء، بیٚیہِ خوٗن ریزی کرِ۔ یِم چھِ دۄشوے منکر۔ أسۍ چھِ یِم معروف کران چھِ، نحن نسبح ونقدس لک۔ أسۍ چھِ تسبیح کران، أسۍ چھِ تقدیس کران، أڑۍ چھِ لچھِ بٔدۍ ؤری پٮ۪ٹھ رُکوعسٕے منٛز، أڑۍ چھِ سجدسٕے منٛز، أڑۍ چھِ قیامس منٛز۔ أسۍ چھِ ژھٔری معروف کران۔ وۄنۍ ییٚلہِ ژٕ یہِ انہن، خداوند متعال کیٛاہ فرموو؟ انی لا اعلم ما لا تعلمون۔ یہِ ووٚن نہٕ، یہِ ؤژھ وُنی آیت، یِتھے پٲٹھۍ ؤژھ۔ انی اعلم ما لا تعلمون۔ بہٕ چھُس تہِ زانان، یہِ نہٕ تُہۍ زٲنِو۔ مےٚ چھُ یہِ بنومُتٕے یِم منکرات ختم کرنہٕ خٲطرٕ۔ تیٖتِس کالس چھُ یہِ ٹھیٖک، ییٖتِس کالس یہِ میٲنِس لایحہ عملس پٮ۪ٹھ کٲم، تیٖتِس کالس کرِ نہٕ یہِ منکرات۔ یہِ کرِ اصل، ییٚمیُک بہتریٖن نموٗنہٕ 1,24,000 پیغمبر، حضرت نوح علیہ السلام، 2,500 ؤرین زندگی، 950 ؤرین نبوت، کٔژ تام نفر مسلمان، تھوٚک نہٕ کِہیٖنۍ۔ کیٛازِ؟ رِزلٹ ٲسِن کمٕے، مگر کٲم چھِ، بالآخر ذمہٕ دٲری چھِ نکھٕ والٕنۍ۔ پتہٕ سٲری بٔنۍتن یا نتہٕ بٔنۍتن، بہٕ چھُس مسئوٗل پننہِ ذمہٕ دٲری ہُنٛد۔ یا نوح علیہ السلام، ییٖژاہ، پتہٕ یِمے 10، 15 نفر، وۄنۍ کیٛاہ فٲیدٕ آو؟ یِم 15 نفر تہِ چھِ یِم دُنیا بدلاوان۔ مےٚ چھُ پننہِ وظیفس پٮ۪ٹھ عمل کرٕنۍ۔ بہٕ چھُس اصلی سوٗزمُت خۄدایَن منکرات ییٚمہِ زٔمیٖنہِ منٛز ختم کرنہِ۔ بہٕ چھُس سوٗزمُت خۄدایَن معروفاتن کُن دعوت دِنہِ۔ أسۍ کیٛاہ وَنان ییٚلہِ بٔہِم اِمام ظہوٗر گژھِ؟ کیٛاہ بَرِ؟ عدل تہٕ کر؟ ییٚلہِ منکرات ژٔرۍ آسن گٔمٕتۍ، تُہۍ یی معروفات۔ تُہۍ یُس اللہم کن لولیک الحجۃ بن الحسن چھِو پران، تُہۍ کیٛاہ چھِو دِوان؟ اظہار کیٛاہ چھِو دِوان؟ أسۍ چھِ پسند تھاوان معروفات، نہ کہِ منکرات۔ لہذا تٔمِس یُس لیولہِ پٮ۪ٹھ یِیہِ، پتہٕ انہِ اکھ سُہ انقلاب، یتھ منٛز منکرات ختم گژھن تہٕ معروفات بالا یِن، برونٛٹھ کُن یِن۔ أسۍ چھِ تٔمۍ سٕنٛدِ سلامتی خٲطرٕ دعا۔ أسۍ چھِ یژھان أسۍ گژھو تٔمِس سۭتۍ روزُن اتھ بٔڑِس انقلابس منٛز، ییٚتنس امر بالمعروف و نہی عن المنکر پننِس ایکسٹریمس پٮ۪ٹھ واتہِ، ییٚتنس معروفات معاشرس تہٕ سماجس منٛز یِن، منکرات گژھن ختم۔ سُہ انقلاب کِس تٔمِس رہبرس سۭتۍ چھِ أسۍ۔ أسۍ چھِ تمنا کران أسۍ تہِ گٔژھۍ تٔمِس سۭتۍ۔ أسۍ چھِ پرٛٮ۪تھ دۄہ دعا کران، خۄدا تھٲیِن تٔمِس سلامت، ییٖتِس کالس یہِ کٲم سُہ نکھٕ واتہِ۔ چوٗنٛکہِ خلیفہٕ چھُ، تٔمِس چھِ کٲمٕے یِہوٚے۔ اَسہِ کیٛاہ چھِ کٲم؟ أمِس بٔڑِس معروف سٕنٛدِ یِنہٕ خٲطرٕ چھِ اَسہِ پننہِ لیولہِ پٮ۪ٹھ کٲم، تاکہِ اَسہِ یی پگاہ وننہٕ، تۄہہِ ہسا چھو کیٛاہ تام سِنخیت، کانٛہہ ریلیونس کٔمِس سۭتۍ؟ أمِس سۭتۍ۔ تُہۍ تُلو پگاہ تٔمِس سۭتۍ۔ دعایہِ احد چھُ پران۔ وۄنۍ چھا مےٚ دیُن؟ نہ پران چھِ مےٚ یہِ۔ دعایہِ احد چھُ پرٛٮ۪تھ دۄہ صُبحٲے پرُن۔ بآواز بلند صلوات۔ شقیقۃ الحسین جناب زینب سلام اللہ علیہا، بآواز بلند صلوات۔ نہ، نہ، بہٕ کرٕ وعدٕ۔ عرض اوسُس کران کہِ محمد وآل بیت محمد، آواز بلند صلوات۔ صل على محمد وآل محمد۔ حضرت سکینہ علیہ الصلوۃ والسلام، آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دعایہِ احد یُس چھُ، احد یعنی پیمان۔ أسۍ چھِ أمِس سۭتۍ گنٛڈان تہٕ عہد چھِ أمِس کران۔ تہٕ اَتھ دعا سٔنۍزیو، اَتھ چھُ اَکھ، واتان أکِس جایہِ، پَتہٕ چھِ وَنان کہِ پروردگارا، ییٚلہِ حٲیِل گژھِ موت أمِس تہٕ مےٚ منٛز، یعنی وُنہِ آسہِ أمِس ظہوٗر گژھنَے، مےٚ مۄکلہِ زِندگی۔ پَتہٕ کٔرۍ زِ کٲم، ییٚلہِ بہٕ قبرِ منٛز آسہٕ، مےٚ تُلۍ زِ، مےٚ تُلۍ زِ تھوٚد، ییٚلہِ یہِ ظہوٗر گژھِ۔ چوٗنٛکہِ مےٚ چھُ وُمرِ کوٚرمُت أمۍ سٕنٛزٕے تمنا، ژٕ تُلۍ زِ مےٚ تٔتھۍ کفنس منٛز۔ اصل۔ ٹھیٖک چھا؟ تہٕ یعنی بہٕ گژھٕ قبرِ منٛزٕے نیرُن اکھ سپٲہی بٔنِتھ یُس بہٕ أمِس یٲری۔ یہِ چھُ سیوٚدُے کتھا۔ خۄدایَس نِش چھُنہٕ نامُمکِن چیٖز۔ أسۍ وَنو، وۄنۍ ہے، وۄنۍ اگر لچھ ؤری گوٚو، 10,000 ؤری گوٚو، وۄنۍ کَتہِ وۄتھو؟ نہ، سۄ کَتھ چھَنہٕ کینٛہہ۔ یہِ چھُ خۄدایَس۔ چوٗنٛکہِ أسۍ چھِ أکِس تفکُرس سۭتۍ روٗدۍمٕتۍ، أسۍ چھِ زندگی أکِس تفکُرس سۭتۍ کٔرمٕژ۔ سُہ چھُ واریاہ، وۄنۍ چھُ اکھ چیٖز، وَتھِ کُس، سۄ چھِ دوٚیِم کَتھ۔ سٲری وۄتھنا یِم پَران چھِ؟ نہ، سۄ کَتھا چھَنہٕ کِہیٖنۍ۔ یہِ اوس اَسہِ اُستاد وَنان، دَپان اوس، یِم پَران چھِ یہِ، اللهم كن لوليك الحجة بن الحسن، یِمَے ژھانٛڈَن تٔمِس پَگاہ سرٹِفکیٹ۔ دَپان، یہِ کِتھ کٔنۍ؟ کیٛاہ چھا روٗد گژھان یِتھَے کٔنۍ نیرِ؟ اَتھ گژھِ ہا گۄڈٕ آلوا پالوا گژھُن، چھا چَلان؟ یِمَے کھَسَن پَتھ۔ کیٛازِ؟ واریاہ چھِ، محرم صفر کیٛاہ چھُ اَسہِ ہاوان؟ محرم صفر چھُ اَسہِ ہاوان تِمَن عٲبِدَن، زٲہِدَن، اسلام شناسن، علماءن، فضلان، یِم نہٕ وقتس بکار لٔگۍ، تِمنٕے کران فون۔ ژھوٚرُے علم، علم، علم تہِ چھُنہٕ لگان کُنہِ۔ خۄداے چھُ فرماوان، علم چھُ بہتر سُہ یُس نفع واتنایہِ کٲنٛسہِ۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، بہتریٖن علم گوٚو ییٚمہِ سۭتۍ بیٚیِس کٲنٛسہِ نفع، ولو چھُ کمٕے آسہِ۔ مۄٹھ چھَنہٕ ضوٚرَتھ، اگر کمٕے آسٮ۪س کٲنٛسہِ واتنایہِ بہتر۔ معروف سُہ اکھ حکوٗمت، سُہ اکھ سسٹم یُس انسانس کم وقتس منٛز واتنایہِ تکاملس تام، خۄدایہِ سۭتۍ نزدیٖک، قربِ خۄدایَس۔ تمہِ معروفٕچ تیٲری چھِ اَسہِ کرٕنۍ۔ یہِ تہِ چھُ معروف۔ یُس امہِ نِش ڈالی چھُ مُنکر، یُس نہٕ اتھ پٮ۪ٹھ کٲم کرِ، سُہ چھُ مُنکر اتھ۔ یہِ چھُ سٲری مُنکر۔ پیغمبر اکرم صلی اللہ علیہ وسلم اکھ راتھ عرض کوٚرنس کہِ یا رسول اللہ، ساروی کھۄتہٕ بہتر انسان کُس چھُ؟ ساروی کھۄتہٕ بہتر۔ یہِ کُس چھُ؟ خیر الناس۔ مُسلمان نہٕ، تھٲیزیو یاد۔ تُہۍ چھِو خۄدا صٲبَس حوالہٕ پٔرۍمٕتۍ لیکھمٕتۍ۔ چھےٚ یہِ ٹرمینالجی چھےٚ یوٗز گژھان؟ اَتہِ اوس تران فِکرِ، یہِ چھا، یہِ کِژھ کَتھ کَمَن خٲطرٕ چھِ؟ اگر یہِ وَنہِ بہتریٖن مُسلمان کُس گوٚو؟ گوٚو یہِ چھُ اَسہِ پنٛنِس۔ یا رسول اللہ، بہتریٖن اِنسان کُس گوٚو؟ بہتریٖن اِنسان کُس گوٚو؟ بہتریٖن اِنسان گوٚو سُہ یُس ساروی کھۄتہٕ زیادٕ امر بالمعروف، یُس ساروی کھۄتہٕ زیادٕ نہی عن المنکر کرِ، یُس خۄداے سٕنٛدِ خوشنوٗدی خٲطرٕ قدم تُلہِ، یُس ساروی کھۄتہٕ بہتر۔ کیٛازِ یہِ چھُ عٲقل طریٖقہٕ، یہِ چھُ بافہم طریٖقہٕ، یہِ چھُنہٕ کھوٚٹ سودا کران، یہِ چھُنہٕ لُکن رضایت خٲطرٕ کٲم کران کہِ یِم چھِس کالہٕ رٲضی، صُبحن آسہِ بہٕ کٲم۔ کالہٕ آسنَس أنٛدۍ أنٛدۍ نال وَنان، صُبحن آسنَس ناسزا پَران۔ اَتہِ چھَنہٕ پَتہٕے مِلاپ معیار چھُ کیٛاہ، خوٗبی تہٕ خوشی تہٕ غم و پسند تہٕ ناپسند دٔلیٖل چھےٚ کیٛاہ۔ لذا ژٕ کر کٲم کٔمِس خٲطرٕ؟ خۄدایَس خٲطرٕ، ییٚمِس اَتہِ سورُے کینٛہہ چھُ۔ اگر ژےٚ یقیٖن چھُے ژٕ چھُکھ تٔمۍ بنوومُت، اگر ژےٚ ایٖمان چھُے یہِ سورُے چھُ تٔمۍ سُنٛد، لہ ما فی السماوات، لہ ما فی السماوات۔ اَسہِ چھِ لڑٲے آسان 2 مرلن، 2 فُٹن، 10 فُٹن۔ نہ تِم 10 فُٹ آسہِ تران، نہ تِم۔ اِنسان چھُ سونٛچان، مثلاً، بہٕ چھُس خبر تُہۍ چھِوا یِتھَے کٔنۍ سونٛچان کہِ بہٕ چھُس مومِن، بہٕ چھُس تَمہِ پَتہٕ۔ بہٕ چھُس یِتھَے کٔنۍ سونٛچان کہِ بہٕ اگر مثلاً زٔمیٖنَس پٮ۪ٹھ لڑٲے کَرٕ، ٲخرَس کَتہِ ترٛاونہٕ؟ أتھۍ زٔمیٖنَس منٛز ترٛاونہٕ۔ تُہۍ زَن کٔرِو پَگاہ ؤصیت، مےٚ ترٛٲیِو آنٛگنَس منٛز ترٛاونہٕ۔ آ، وَننو تَمہِ ساتہٕ۔ ہمسایہِ ییٚلہِ مےٚ چھِ ؤصیت کٔرمٕژ، نیٚچوٗ وَنہِ مےٚ کھۄژَن شُرۍ۔ ییٚلہِ نٮ۪بر نیرو کہِ اَتہِ وٕچھ قبر، أمِس گژھِ وَتھ۔ جان گوٚو، اَتھ گوٚو أچھ وَتھ۔ اَسہِ گاسہٕ چرٲے تھٲومٕژ ییٚتہِ گرٛاوُنٛڈ۔ پَتہٕ چھُ وۄنۍ چھُنہ؟ یہِ چھُ سون طریٖقہٕ یِہوٚے۔ خۄدا کیٛاہ چھُ وَنان؟ کران کَتھ پٮ۪ٹھ چھُو؟ چھُو مطلب، عقل تہِ چھِ اَکھ جان چیٖزا۔ یہِ چھُ میون، یہِ روزِ أتی۔ اوٚتانۍ اوس یہِ أکِس نفرس، وۄنۍ گوٚو یہِ ساسس نفرس۔ یہِ گژھِ لَچھس۔ کٲنٛسہِ میلہِ پھُٹ پھُٹ، مگر ٲخرس چھُنہ یہِ أتی۔ ٲخرس چھُ یہِ أتی۔ ییٚلہِ یہِ أتی چھُ، تُہۍ لڑٲے کران چھِو، تُہۍ چھِو نہٕ ییٚتہِ۔ یِم تۄہہِ قبرٕ چھو، یِمن پٮ۪ٹھ کران بَرٲے۔ یِمن قبرن پٮ۪ٹھ تھاوان، ییٚلہِ مقبرٕ پوٗرٕ گژھِ، پٮ۪ٹھٕ کیٛاہ اَنان؟ خبر کتہِ بالہٕ منٛز اَنان، خبر کۄس بلایا دِنان دٲرِتھ۔ سۄ چھَنہٕ پتہ سۄ کتِچ آسہِ۔ سۄ آسہِ ہا پٔزۍ پٲٹھۍ تٔمۍ سٕنٛز حق ادٲیی تہِ آسہِ ہا گٔمٕژ کِنہٕ أنِکھ تُلِکھ ترٛٲوُکھ یَتھ پٮ۪ٹھ۔ اگر اولادِ صالح اوس، سُہ تھایہِ ڈنٛڈٕ پیوٗنٛت اکھ، ییٚتہِ نَس ٲس مٲلِس میٲنِس سٕنٛز۔ اَکہِ لَٹہِ چھُس پیوٗر لوٚگمُت، وۄنۍ کَتہِ لاگٮ۪س تہٕ لاگہِ۔ گوٚو أتھۍ تَل تہٕ مۄکلیو تَنہٕ۔ اگر وۄنۍ، یہِ چھُ مےٚ پانہٕ، یہِ چھُ مےٚ تجرُبہٕ۔ اگر نہٕ اولادِ صالح آسہِ، سُہ دَپان پَتہٕ، تٔمِس دَپان، ہے، نِشان تھوٚوُتھ، اَتھ ہا کٔرٕکھ بَرٲے۔ ہا، وۄنۍ کیٛاہ چھُ أتی مقبرَس پٮ۪ٹھ پَرو سارنٕے فاتحہ، یِکوَٹَے واتہِ میٲنِس مٲلِس۔ یہِ چھُ مےٚ پانہٕ وُچھمُت۔ مےٚ ووٚنُکھ أکِس جایہِ۔ تَتھ کٔرٕکھ مقبرَس بَرٲے۔ پَتہٕ ووٚن مےٚ تَتہِ، أسۍ گٔے جنازٕ پَرنہِ تور۔ تہٕ دوٚپمَکھ، ہے، یَتھ چھو تۄہہِ بَرٲے کٔرمٕژ؟ اَہَن حظ، یَتھ حظ چھِ آز ترٛیٚیِم بَرٲے۔ اچھا، گوٚو یہِ چھُ ترٛیٚیِم، دوٚپُکھ، آ، ترٛیٚیِم پوہر کھوٚت۔ دوٚپمَکھ، تۄہہِ یِم بُزرگ ییٚتہِ ٲسۍ دفن ٲسۍ، تَتہِ ہیوٚکُکھ دۄیو ژورو، دوٚپُن، اَہَن حظ، دوٚپُن، سُہ چھُ تِم، اَسہِ چھِ تھٲومٕژ سۄ، أسۍ چھِنہٕ دِوان اَتھِ نَس کٲنٛسہِ ترٛاونہٕ کِہیٖنۍ، یہِ حظ چھُ اَسہِ بٕڈِ بَب سٕنٛز چھِ مٲلۍ سٕنٛز۔ اکثر اوس دَپان، ہَتہٕ حظ وۄنۍ کیٛاہ ییٚتنَس آے، ییٚتنَس پوٚر فاتحہ، سارنٕے واتہِ، میٛٲنِس مٲلِس تہِ واتہِ، وۄنۍ کَتھ چھُ مےٚ تفریٖق اَنُن؟ یہِ مول کٔمۍ سٕنٛدِ خٲطرٕ کران؟ چھُنہ؟ أسۍ کیٛاہ کٲنٛسہِ کیٛازِ چھُ کران؟ کیٛاہ کران شُرٮ۪ن؟ یِم چھِ پالٕنۍ۔ یِم شُرۍ کیٛاہ کران أمِس؟ پتہٕ وَنان، یِم چھِ بیوقوٗف۔ ژےٚ ہیوٗ بیوقوٗفا وٕچھ نہٕ مےٚ۔ بہٕ چھُسَے ژےٚ وَنان، ییٚمۍ سُنٛد سورُے چھُ، یہِ چھُ دَپان، یہِ چھُ میون، چون نہ چھُنہٕ۔ ژٕ سوٗزُکھ مےٚ اور کُنہِ ٹایمَس تام، گژھ ژےٚ گوٚے، گژھ کر اَتھ رٲچھا وٲچھا۔ اگر تَگی اَمہِ منٛزٕ فٲیدٕ تُلُن، گژھ تُل، یہِ واتناو باقیَن۔ مۄکلیو۔ اَمہِ علاوٕ نہٕ زندگی پَنٕنۍ بَناو بہتر، بہتریٖن پٲٹھۍ کر اَتھ استفادٕ۔ بہٕ وَنَے نہٕ ژےٚ کَم، تاکہِ اِسلامَس منٛز چھُ منع، مثلاً اگر تۄہہِ کانٛہہ زٔمیٖن ٹُکرٕ آسیو برونٛٹھ کَنہِ، سُہ آسہِ غٲر آباد، تَمِکۍ وِزرِ وبال چھِ سارنٕے۔ اِسلام چھُنہٕ مانان غٲر آباد چیٖز تھاوُن کِہیٖنۍ۔ بہتریٖن زٔمیٖن چھُ میٲنۍ، گژھ کَرُن یِتھ کٔنۍ ژےٚ خۄش کَرِ۔ لَچھ کَماوَ سا، 10 لَچھ کَماوَ سا، 20 لَچھ کَماوَ سا، گژھ کَماو۔ مگر تِتھ کٔنۍ کہِ پگاہ گژھِ یہِ حساب کِتاب آسان، بِلاٲخر ژےٚ چھُے پگاہ حساب دیُن، یہِ چھُ امانت، ژےٚ رَٹی خۄداے۔ وۄنۍ چھُکھ ژٕ ہُتھ تہِ تھپھ دِوان، یَتھ تہِ تھپھ دِوان، مےٚ ہسا تھوٚو شُرٮ۪ن خٲطرٕ۔ شُرٮ۪ن چھُ حلال۔ شُرٮ۪ن ما چھِ پرابلم کینٛہہ، دَزان کُس چھُ؟ یہِ کُس منطق چھُ؟ یہِ چھُ سیوٚد، یہِ چھُ معروفاتو منٛز، عقل چھُ معروف۔ عقل چھَنہٕ مُنکِراتو منٛز، عقل چھُ، استعمال عقل چھُ معروفاتو منٛز۔ استعمال عقل چھُ، عٲقل تریٖن نفر ہیٚکہِ دیٖندار تریٖن نفر ٲسِتھ۔ دیٖندار تریٖن اگر تٔمِس عقل ٲس نہٕ، تٔمِس ٲس دیٖنس منٛز تہِ شک کرُن۔ دیٖن ہیٚکہِ نہٕ غٲر عٲقل سمجھِتھ۔ دیٖن چھُ اصلاً آمتُے۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، پیغمبرن ہٕنٛدِ مبعوث گژھنُک مقصدٕے چھُ یِہوٚے کہِ تُہنٛدٮ۪ن عقلن یی پرورش دِنہٕ۔ طاغوت یُس چھُ، یُس غیر خدا چھُ، تٔمۍ سٕنٛز کٲم چھِ، سُہ چھُ تُہنٛدِ عقلہِ پٮ۪ٹھ ترٛاوان میٚژ، دفن کران عقل۔ خداے چھُ عقلہِ جلا دِوان۔ دَپان چھُ، ژٕ اگر مےٚ پرزناو، کیٛازِ مُطیع تریٖن کُس چھُ؟ عقل۔ دوٚپمَس، یوکُن پھیر، آے، دوٚپمَس، گژھ، گٔے۔ اَمہِ کھۄتہٕ مُطیع تریٖن وُچھُم نہٕ۔ تہٕ رٮ۪وایتَس منٛز چھُ خۄدا فرماوان، بہٕ دِمہٕ یہِ تٔمِس یُس مےٚ محبوٗب آسہِ۔ عقل دِمہٕ تٔمِس۔ تہٕ یوٗتاہ اِنسان رُشد کرِ، تیوٗت چھُ عقل۔ عقل چھِ تاران فِکرِ خٲر و شر۔ أسۍ چھِ عقلہِ تھاوان قُلُف، پَتہٕ چھِ پٮ۪وان خٲر و شر کَرٕنۍ۔ اَتہِ کَتہِ تَرِ فِکرِ؟ دُنیا چھُ کماوُن بہتریٖن، تۄہہِ چھُو انفاق کرُن۔ مومن سٕنٛز کۄس علامت کیٛاہ چھِ اکھ؟ یہِ چھُ انفاق کران۔ ییٚلہِ یہِ پانہٕ غریٖب اوس، یہِ کیٛاہ انفاق کرِ؟ یہِ چھُ بالکل، یہِ چھُ عقلی چیٖز۔ گوٚو أمِس چھُ ثروت کماوُن، أمِس چھُ کماوُن اصل۔ مُسلمان گژھِ آسُن بہتریٖن ثروت مند، بوٚڑ بارٕ بزنس مین۔ اتھ چھُنہٕ خۄدا رٔچھِن کُنہِ جایہِ منع۔ اَکوے چیٖز چھُ حلال، بس یُتُے۔ حلال۔ کیٛازِ؟ اکھ چھُ اتھ حرامس چھُ اثر، حلالس تہِ چھُ اثر آسان۔ یہِ اثر روزِ، ژٕ مرکھ ییٚمہِ دُنیا منٛز گژھکھ، یہِ اثر روزِ۔ یہِ واتی ژےٚ تتھ دُنیاہس منٛز۔ تہٕ ہُتھ دُنیاہس منٛز گژھی آسان سوالن جواب۔ مجبوٗری۔ مےٚ چھُ یہِ کوٚرمُت، موٚزوٗر اوس کران دۄہس، شامن اوس کماوان 5 رۄپیہِ۔ نوکری اوسُس کران رۄپیہِ۔ یہِ اوسُم کھسان خومُس، یہِ اوسُم کھسان کینٛہہ، یہِ اوسُم فقیٖر یِوان، سُہ اوسُس دِوان، وۄنۍ مےٚ کیٛاہ کھیوٚو؟ باقٕے اوس بچاوُن، سُہ بچووُم، سُہ چھُ پاک۔ اتھ منٛز چھِ یِم سٲری مےٚ چیٖز گۄڈٕنیتھٕے کٔڑمٕتۍ۔ دیٖن چھُ اصل معروفات۔ یہِ تہِ کینٛہہ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ طرفہٕ بوٗزِو تُہۍ، یہِ تہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ بوٗزِو، یہِ چھُ سورُے معروفات۔ اتھ منٛز چھُنہٕ مُنکِر کٕہٕنۍ۔ بٔڑۍ بارٕ آمر بالمعروف چھِ یِمے۔ کربلا کتھ پٮ۪ٹھ گوٚو آغاز؟ انما خرجت لطلب الاصلاح فی امتی۔ گۄڈٕنیُک پارٹ یُس چھُنہ، انی لم اخرج اشرا ولا بطرا ولا مفسدا ولا ظالما، سۄ چھِ تمہِ وقتٕچ سونٛچ۔ تٔر نہٕ فِکرِ؟ سۄ چھِ تمہِ وقتٕچ سونٛچ۔ سید الشہداء چھُ گۄڈٕنیتھ ہاوان پننہِ وقتٕچ سونٛچ کیٛاہ چھِ، یعنی اگر کانٛہہ نیرِ تٔمِس کیٛاہ چھِ یہِ ونان، کیٛاہ کرنہِ درٛاو۔ یہِ درٛاو فساد تُلنہِ، یہِ درٛاو ہرج و مرج کرنہِ، یہِ درٛاو ہُہ کرنہِ۔ یہِ چھُ گۄڈٕنیتھٕے اکھ سونٛچ کران، نہ، بہٕ چھُس نہٕ ییٚمہِ سونٛچ ہُنٛد نفر، بلکہِ بہٕ درٛاس اصلاح کرنہِ۔ اريد ان آمر بالمعروف وانهى عن المنكر۔ یعنی امر بالمعروف و نهی عن المنکر چھُ آن نہایت ختم گوٚمُت۔ بہٕ چھُس یژھان سُہ زِندٕ کرُن، بہٕ چھُس یژھان سیرت پیغمبر زِندٕ کرُن، بہٕ چھُس یژھان سیرت امیر المؤمنین علیہ الصلوۃ والسلام زِندٕ کرُن۔ محرم یعنی یہِ۔ محرم یعنی یِم عزادار آسان، یِم امام حسینٕنۍ ودوٕنۍ آسان، یِم امام حسینٕنۍ محب آسان، تِم گژھن ؤری پتہٕ ؤری آسٕنۍ اکھ اکھ لیول کھسان، باقٕے قوم گژھن رشک کرنہِ یِمن کُن۔ یِم کوٚت وٲتۍ، أسۍ کوٚت گٔے؟ وقت شناس، امام حسین چھُ وقت شناس، امام حسین چھُ دشمن شناس۔ امام حسین علیہ الصلوۃ والسلامس چھِ پتہ خیر کیٛاہ چھُ تہٕ شر کیٛاہ۔ امام حسین کٔرِو، پٔرِو، سٹڈی کٔرِو، ممبرو پٮ۪ٹھ مہٕ بوٗزِو۔ کربلا کوٚر مظلوٗم ممبرو۔ کیٛازِ؟ یہِ بنیو نا اَسہِ اکھ رسما، وَلہٕ سا کوٚت، اَن سا کھس سا، ژٕ چھُکھ دِوان دٲرِتھ اورٕ یورٕ۔ نہ، تُہۍ پٔرِو، تُہۍ پٔرِو۔ تہِ کلام امام حسین علیہ السلام۔ یِہوٚے یہِ اکھ وصیت اوس محمد ابن حنفیس۔ تُہۍ پٔرِو خطبہ امام حسین صٲب، تۄہہِ تٔرِو پانے فِکرِ کیٛاہ دٔلیٖل۔ پتہٕ کٔرِو پانس تہٕ امام حسینس منٛز باگ موازنہٕ۔ اَسہِ کۄس ریلیونس چھِ امام حسینس؟ تہِ فِکرِ، عزادارن یِم برکت یِوان چھِ، تَتھ منٛز کیٛازِ چھِ أسۍ پَتھ؟ دِنہٕ وول کُس چھُ؟ سید الشہداء۔ سُفٲرِش کُس گژھِ کَرُن؟ سید الشہداء۔ کران کیٛاہ چھُ؟ مثلاً، خۄدا رٔچھِن، خۄدا رٔچھِن، أسۍ آسو نہٕ تَتھ منٛز کہِ کامہِ امام حسین، یِم نہٕ بوزن، یِم نہٕ سمجھن، یِمن نہٕ فِکرِ ترِ، یہِ چھُ اکھ۔ أڑۍ چھِ بِچٲرۍ آسان مستضعف، تِمن چھُنہٕ تران فِکرِ، تِم گٔے سایڈس۔ یِم نہٕ یژھان چھِ اَسہِ گژھِ فِکرِ تُرُن، تِمن چھُ روزِ عاشورہ ونان امام حسین، "ملئت بطونکم بالحرام"، تُہُنٛد شِکم چھُ آمُت بَرنہٕ حرام، ژےٚ ترِ نہٕ میٲنۍ فِکر۔ یہِ چھُ خطرناک۔ زٕہٕنۍ ٲسۍزیو نہٕ تاریٖخ یِتھ کٔنۍ پران کہِ یہِ چھِ، نو ڈاوُٹ کہِ یہِ چھِ سۄے 61 ہِجری ہٕنٛز۔ یُس یہِ امام حسینس یِتھ کٔنۍ یی نا، یہِ چھُ ونان کوفہٕ کٮ۪ن لُکن مۄکلیو۔ سُہ لبہِ، تٔمِس ترِ فِکرِ تَمہِ دۄہ کیٛاہ چھُ گوٚمُت۔ آز ترِ نہٕ تٔمِس زٕہٕنۍ امام حسین۔ اَتھ چھُ وَنُن، یہِ کَمن چھُ وَنان مےٚ؟ مےٚ چھُ وَنان۔ کوفہٕ اوس تَمہِ ساتہٕ، سُہ مۄکلیو۔ تِم گٔے ختم۔ آز کٔمِس چھُ امام حسین؟ مےٚ چھا تران کتھ فِکرِ؟ اگر تران چھم، بہتر۔ اگر نہٕ تران چھم، یہِ خطاب چھُ مےٚ۔ مےٚ چھُ چیک کرُن پنُن پان۔ یُتھ نہٕ کُنہِ کِنۍ حرام مےٚ آسہِ گژھان تہٕ بہٕ آسہٕ پرٛٮ۪تھ ؤری امام حسین، امام حسین کران تہٕ ٲخرس آسہٕ بہٕ جہنمس، تَمہِ ساتہٕ یِم نہٕ بکارٕے کُنہِ جایہِ۔ تَمہِ ساتہٕ دَپہِ، "ژٕ چھُکھ تِمنٕے سۭتۍ یِمن مےٚ یہِ خطاب ووٚنمُت چھُ۔" یہِ چھُ اِنسٲنیتس خطاب۔ بیٛاکھ خطاب چھُ یا شیعة آل أبي سفيان، إن لم يكن لكم دين كونوا أحرارا في دنيا۔ ابو سفیان سٕنٛدیو شیعو، پیروکارو، تٔمۍ سٕنٛدِ تَتھ فِکرِ ہٕنٛدِ مانن، اگر نہٕ دیٖن چھُ، آزاد چھُ نہٕ۔ اَمے چھِ وَنان امام حریت۔ ٹھیٖک چھُ، تۄہہِ کوٚروٕ نہٕ وۄنۍ اسلام قبوٗل، مگر اِنسان چھُو نا، آزاد چھُو نا، عرب چھُو نا، غیرت عربی چھُو نا۔ تُہۍ کِتھ کٔنۍ چھِو یہِ پست کٲم کران؟ یہِ کٔمِس چھُ یِوان؟ مےٚ۔ اگر نہٕ وۄنۍ دیٖن مونُتھ، ژےٚ چھے نہٕ یوٗت تہِ، ژٕ چھُکھ بیٚیہِ سٕنٛدِس ناموٗسَس نظر ترٛاوان۔ ژٕ چھُکھ تِم آزاد، وۄنۍ چھُکھ نا ژٕ اِنسان تہِ، ژٕ چھُکھ لُکُن حق کھٮ۪وان، گوٚے کیٛاہ؟ چلو، ژےٚ مونُتھ نہٕ دیٖن، ژےٚ ہسا چھُے موروثی دیٖن، ژےٚ ہسا توٚرُے نہٕ یہِ فِکرِ، مگر کم سے کم اِنسان چھُکھ نا۔ كونوا أحرارا في دنياكم، کم سے کم دُنیاہَس منٛز روٗزِو آزاد۔ تُہٕنٛدِ مردانگی پٮ۪ٹھ، تُہٕنٛدِ اِنسٲنیتَس پٮ۪ٹھ گژھِ نہٕ حرف یُن کِہیٖنۍ۔ تۄہہِ چھو پتہ گژھان کیٛاہ چھُ أنٛدۍ پٔکۍ، تۄہہِ چھُو تران فِکرِ أنٛدۍ پٔکۍ کیٛاہ چھُ، تَمہِ خٲطرٕ تدارُک کٔرِو پانَے۔ تۄہہِ چھو پتہ وٕنکیٚس سانہِ سوسایٹی منٛز کۭتیٛاہ چھِ تِم یِمن خانٛدرٕچ ایج ختم گٔمٕژ چھِ؟ تِمن گٔژھِو دٔپِو سوال، تُہۍ کیٛاہ کٔرِو وۄنۍ؟ 35، 38 وُہُر کیٛاہ کَرِ وۄنۍ خانٛدر؟ پَنٕنۍ پٲٹھۍ۔ کٔرۍتوس نہ کٔرۍتوس، یہِ أمِس گژھِ پگاہ تہِ ہارٹ فیل آز۔ ہُتھ کٔنۍ نیرنَس 5، 6 ؤری، ہُتھ کٔنۍ نیرٮ۪س نہٕ۔ ییٚلہِ یہِ چھُنہ آزاد روٗدمُت، ییٚلہِ أمِس یکدم کھوٚت پٮ۪ٹھ بار پٮ۪ٹھ، یہِ مۄکلیو۔ أمِس چھِ اَکٲے پرابلم، سۄ گٔے مٲلی۔ یا چھُس نہٕ کار، چھُ دَپان، اگر بہٕ بیٛاکھ اَنَن، ذِمہٕ دٲری کھالہٕ شانہٕ پٮ۪ٹھ، بہٕ کیٛاہ کَرَس؟ نتیٖجتاً یَپٲرۍ چھَس جِنسی خٲہِشات چھَس۔ وۄنۍ یہِ 10 لَچھَن منٛز یہِ کَرِ یہِ صرف کِنہٕ 10,000، 5,000، 500 منٛز؟ أمِس چھِ وَنان یہِ شہوت عقل، دَپان چھَس 500 چھُ بہتر، 10 لَچھ تھاو ژٕ۔ بَس چھُ وۄتھان، یار فساد ہسا گوٚو۔ ییٚتہِ ہسا گوٚو یِم جِنسی بے راہ روی گٔے، کٔر کٔمۍ؟ کٔر کٔمۍ؟ امام حسین درٛاو نا اصلاح کرنہِ، سُہ کتھ درٛاو اصلاح کرنہِ؟ سُہ درٛاو نا أتھۍ اصلاح کرنہِ۔ بیٚیہِ کتھ درٛاو اصلاح کرنہِ؟ مےٚ چھُنہٕ تران فِکرِ، تۄہہِ ما آسہِ تران فِکرِ، مےٚ چھُنہٕ تران یہِ فِکرِ۔ اصلاح کرنہِ۔ وۄنۍ تُہُنٛد جوان یِم گٔژھۍ آسٕنۍ وٕنکیٚس کینٛہہ بٔڑۍ کینٛہہ چیٖزا، یعنی اورٕ چھِ نیٚبرٕ وٕچھمٕتۍ، تِم چھِ تقریٖباً یا تھوٚد واتان 20 وُہٕرۍ، 23 وُہٕرۍ۔ سٲنۍ چھِ 30 وُہٕرۍ تہِ نِکٕے آسان۔ تِمن چھِ وَنان، تہِ مول وَنان، "وٕنہِ کَتہِ تَرِ أمِس بِچارَس فِکرِ، یہِ چھُ نِکُے۔ یہِ چھُ نِکُے، نِکُے چھُ نِکُے مَران۔" یہِ چھُنہ، اگر سُہ، مثلاً، أسۍ چھِ ییٚتہِ مجلِس ہُنٛد مقصد کیٛاہ؟ مثلاً، أسۍ اگر آے، ییٚتہِ کوٚر عشرٕ، ییٚتہِ کوٚر محرم صفر، مقصد کیٛاہ؟ مقصد چھُنہ یی کہِ اَتھ اصلٲحی تحریٖک سۭتۍ گژھو أسۍ شٲمِل۔ یی چھُنہ مقصد۔ پگاہ لاگہِ مٲلِک اَسہِ سیدو۔ سُہ وَنہِ پگاہ محشرس منٛز، نمو پکنٲو پننِس وقتس منٛز میٲنۍ اصلٲحی تحریٖک۔ آ، مےٚ ٲس یزیدس خلاف، یِمن ٲس یزیدیتس خلاف۔ لیکن تِمے چیٖز ٲسۍ نا تَتہِ، تَتہِ کیٛاہ اوس؟ امام حسین کیٛاہ فرموو؟ بہٕ کیٛاہ مانن یہِ یُس یہِ شارب الخمر چھُ، یُس معلن بالفسق چھُ؟ یی ووٚنُن نا، اَمہِ وَرٲے ما ووٚنُن کینٛہہ؟ بہٕ چھُس اہل أمۍ سٕنٛدِ خود اگر سٲنِس سماجس منٛز، خۄدا رٔچھِن، خۄدا رٔچھِن، یَتھ قومس منٛز، یَتھ کٔشیٖرِ منٛز یِژھ بٮ۪مارِ آسن، حسینیت چھا مسجدِ منٛز بِہُن تہٕ امام دارس منٛز بِہُن؟ وَلہٕ حظ أسۍ گٔے نا جنتس، اللہم صل علی، بس زۭز کنال رٔٹِتھ تہٕ درٛاو۔ کِتھ کٔنۍ؟ سبق چھِ أسۍ پران، سبق چھِ أسۍ پرناوان، توقع چھِ تھاوان باقین ہُنٛد۔ چھا مُمکِن چھا؟ مےٚ چھُنہٕ نظرن تل کانٛہہ علاقہ یُس ٹھیٖک آسہِ۔ کُلہُم کٔشیٖرِ ہُنٛد سورُے، کٕہٕنۍ علاقہٕ۔ یُس تام وَنہِ نہ سا ییٚتہِ چھُ 100% سُہ نہ، کُنہِ نتہٕ کُنہِ جایہِ چھِ۔ سٹوٗڈنٛٹ چھِ یِوان، کیٛاہ سا ٹیلنٹڈ لٔڑکہٕ، طوٗفان، کورِ اَصٕل، کیٛاہ دٔلیٖل؟ فیٖس۔ فیٖس کوٗتاہ لَگہِ؟ 10,000۔ مےٚ آو اَکہِ دۄہ اَکھ MBBS لٔڑکہٕ اوس کَران، تٔمِس اوس شاید لاسٹ یِیر اوس سا کِنہٕ کیٛاہ تام اوس، 30,000 رۄپیہِ ٲسۍ تٔمِس، 30,000۔ تٔمۍ سٕنٛدیو گَرِکیو اوس گِو اَپ کوٚرمُت، اَہَن حظ، ووٚن، مےٚ چھُنہٕ، تٔمۍ ووٚن، بوے، یہِ مےٚ اوس سکوٗن، مےٚ ما کَتہِ اوس۔ یہِ گژھِ نہٕ گژھُن کِہیٖنۍ۔ یُس أسۍ اورٕ یورٕ گٔے نا، اورٕ یورٕ، اورٕ یورٕ، اَمہِ سۭتۍ ڈٔلۍ اَسہِ ہوا۔ اَسہِ چھُ امام حسین ہاوُن۔ اَسہِ چھُ امام حسین ہاوُن۔ حالانکہ وۄنۍ چوٗنٛکہِ یِم کَتھٕ، ییٚلہِ امام حسین علیہ السلامن نَیہِ کَتھٕ وَنہِ، تٔمِس کیٛاہ لَگٲے اورٕ؟ تیٖر لَگٲے۔ وۄنۍ تٔمۍ دیٖنی کَتھ سۄے یۄس تٔمِس بٔڈِ بابَن ؤنمٕژ، نٔو ؤنِتھ۔ چوٗنٛکہِ لُکو ٲس مٔشرٲومٕژ، تِمَن باسے نوٚو کیٛاہ۔ یِتھَے کٔنۍ آز ییٚلہِ کانٛہہ یِژھ کَتھ آو وَنان، دَپان، "آو کیٛاہ سا ووٚن، خبر کَتہِ۔ دی نہٕ اَسہِ زٕ رکعت نٮ۪ماز پَرنہٕ، أسۍ گژھو جنتَس۔ یہِ کیٛاہ سا آو ٹھوٚپ؟" چھُنہ؟ مثلاً، اَسہِ چھِ اقتصٲدی پرابلم۔ انڈیویجولی چھِ أسۍ کُنہِ حدس تام نہ خراب۔ انڈیویجولی چھِ اَسہِ یِوان، ہے وَلہٕ سا، ییٚمِس دِیِو فیٖس، ییٚمِس چھُ بِچارَس لِور خراب، ییٚمِس چھُ کِڈنی خراب، ییٚمِس چھُ ہُہ۔ لۄکٕٹۍ لۄکٕٹۍ ادارٕ چھِ وٕنکیٚس یِم کٲم کران۔ پَنُن پَنُن، مےٚ چھُ پَنُن ادارٕ، مےٚ چھُ پَنُن ادارٕ، مےٚ چھُ پَنُن ادارٕ، پننہِ حدٕ چھِ کوٗشِش کران۔ مگر قومی لیولہِ پٮ۪ٹھ چھُنہٕ کِہیٖنۍ۔ مثلاً، مےٚ کوٚر پٔتمہِ لٹہِ، اَسہِ اوس ماتمَس منٛز اَکھ بوٚڑ اَکھ، مٲنۍ تو، تَتہِ دیُتُکھ مےٚ پٔتمہِ لٹہِ اَکھ ایسٹِمیٹ، دوٚپُکھ، 2 کَرور رۄپیہِ چھِ گژھان خرٕچ۔ دوٚپُکھ، مےٚ دِتُکھ نہٕ لَچھ رۄپیہِ، 2 کَرور کَر پیٚیہِ خرٕچ۔ دوٚپ، بَتہٕ کھیوٚو۔ أسۍ کوٗتاہ بَتہٕ چھِ کھٮ۪وان؟ کوٗتاہ طوٗفان چھُ، 2 کَرورَن گژھِ، یہِ کُس گَٹہٕ خراب؟ دوٚپُکھ، ہے، اَدٕ اصل یہِ وَنو نہٕ کہِ نظرِ امام حسین گوٚژھ نہٕ گژھُن، یہِ گژھِ گژھُن۔ اصل پٲٹھۍ چھُ، مگر پننہِ حیثیتہٕ۔ مےٚ ووٚن یہِ کہِ مےٚ دوٚپُکھ، اگر کانٛہہ انڈیویجولی کران چھُ، کٲنٛسہِ چھُ آز شوق، یہِ چھِ أمۍ سٕنٛز حیثیت، یہِ کوٗتاہ کرِ، اَتھ منٛز چھِ أمۍ سٕنٛز حیثیت، أسۍ ہٮ۪کو نہٕ أمۍ سُنٛد کٔرِتھ کینٛہہ۔ جان گوٚو اگر نارملٕے تھایہِ، یہِ چھُ ٹھیٖک، اَتھ چھَنہٕ پرابلم کینٛہہ۔ مگر کُنہِ ساتہٕ چھُ أکِس جایہِ گژھان اکھ سُہ اجتمٲعی اکھ پروگرام اکھ، یتھ منٛز سٲری ہٮ۪نہٕ یِوان، اتہِ نَس چھَنہٕ چلان پنٕنۍ حیثیت کینٛہہ۔ یہِ چھِ اجتمٲعی کٲم، اتہِ چھُ غریٖب تہِ وٕچھُن، أمیٖر تہِ۔ پٮ۪ٹھ گٔے أسۍ، أسۍ گٔے خطرناک نفر۔ أسۍ چھِ گوٗگل پِن ترٛاوان تٔتی، ییٚتہِ نہٕ ژورِ قٕسمہٕ آسہِ۔ یہِ چھُ عادت بدلاوُن۔ اَسہِ چھُ عادت گوٚمُت، أسۍ بدلاوو۔ یہِ چھُنہٕ تیُتھ بوٚڑ مسلہٕ۔ یہِ کر بدلہِ؟ ییٚلہِ سٲری ہیوٗے کرو۔ آیا امام حسین کرِ رِجیکٹ؟ سید ہادی، ژٕ اوسُکھ راتھ تہِ کران ستہِ سِنۍ سیُن، آز کَرٮ۪تھ ژےٚ اکھ ماز، اَلہٕ تہٕ بیٚیہِ ژامَن۔ چون نیاز رِجیکٹ۔ یہِ گژھِ کُنہِ جایہِ؟ آ، بہٕ کرٕ اکھ کٲم، بہٕ دَپَس، یا ابا عبداللہ، بَتہٕ کھٮ۪نہٕ کھۄتہٕ چھِ بیٛاکھ اکھ مُصیٖبت اَسہِ یورٕ بیٚیہِ تہِ آمُت، کہِ اَسہِ چھِ فیوٗچر وٕنکیٚس داوَس پٮ۪ٹھ۔ بہٕ اوسُس کران 50,000 چانہِ ناوٕ بَتہٕ، آز کرٕ بہٕ 20,000۔ 20,000 تُلہٕ بہٕ، 20,000 نہٕ، امام حسین ژھانٛڈِ نہٕ 30,000، 10,000 تُلہٕ بہٕ، بہٕ کرٕ یہِ جمع کُنہِ جایہِ، ییٚتنَس کٲنٛسہِ سٹوٗڈنٛٹَس، کٲنٛسہِ یتیٖمَس، کٲنٛسہِ کورِ کانٛہہ نفع۔ یہِ کرٕ بہٕ چٲنِس ناوَس پٮ۪ٹھ۔ تٔمِس کوٚت واتناوِ امام حسین؟ نہ، وازٕ یُس 2000 رۄپیہِ لگہِ نہٕ، تٔمِس چھُنہٕ رَننُے تَگان، تٔمِس چھِ أسۍ دِوان 10,000۔ وَل سا، کیٛاہ سا مےٚ چھِ۔ تۄہہِ چھُو ییٚتہِ آسان، ییٚتہِ چھُنہ اَکھ اجتمٲعی بٔڑ فنٛکشن گژھان پگاہ۔ تۄہہِ تہِ آسہِ پننہِ جایہِ ایسٹِمیٹ تۄہہِ کوٗتاہ چھُ خرچ گژھان۔ پرٛٮ۪تھ اکھ کَرِ نا، پرٛٮ۪تھ چھُ بٔڑۍ مۄہنی تِمن، تِم لۄکٹہِ مۄہنی۔ اورٕ یِم أسۍ یِم گژھو اورٕ گرٛیٖس ویٖس، تِم گژھن فِکرِ ترُن، اَسہِ گوٚو شہرٕ کیُتھ بَتہٕ آز۔ تہٕ مگر تۄہہِ تہِ آسان ییٚتہِ تِتھۍ کیسز یِم نہٕ تۄہہِ پتہ آسان، آسان نا؟ یِم آمر بالمعروف گژھن تھوٚد، منع چھُنہٕ کٲنٛسہِ کرُن، ژٕ مہٕ کر، نہ۔ فِکر چھِ سارنٕے دِنۍ کہِ یَڈ بچاونہٕ خٲطرٕ چھُ کٲنٛسہِ ہُنٛد کیریَر بچاوُن ساروی کھۄتہٕ۔ اَسہِ چھُ دیُن یِمن نذرانہٕ امام حسین، نذرِ امام حسین چھُ دیُن، مگر کَمہِ خٲطرٕ؟ یِم کھٮ۪ن، یِمن میلہِ قوت، وٕنکیٚنس پرن مرثی۔ بیٚیہِ پرن نوحہ، بیٚیہِ روزن، نہ یِم کہِ کھٮ۪ن تہٕ وۄتھن تہٕ ژَلن۔ اَسہِ ما چھُ تَمہِ خٲطرٕ کوٚرمُت؟ اَسہِ ما چھُ شوق کانٛہہ یی یور بَتہٕ کھیٚیہِ؟ اَسہِ چھُ شوق یور یِن، اَسہِ چھُ کوٚرمُت امام حسین عزادٲری ہُنٛد ییٚتہِ اَکھ پروگرام اَکھ، سٲری گژھن یِن امام حسینَس وَدَن، اَمہِ سۭتۍ برکت بَچہِ یہِ علاقہٕ۔ چھُنہ یی؟ آ، صُبحن یِن، شامن نیرن۔ بے انصٲفی چھِ اگر بۄچھِ ہوٚت تھاوُن، بۄچھِ ہوٚت گژھن روزٕنۍ۔ مگر یَڈ بَرنہٕ خٲطرٕ کَتہِ چھُ سَتھ سِنۍ ضوٚرَتھ؟ یَڈ بَرنہٕ خٲطرٕ چھُ عام بَتہٕ پھٔلۍ نہ دیٖتوکھ۔ یِم بِچٲرۍ مرثی آسان پَران، تِم آسان نہٕ تِہُنٛد گَرٕ وٕچھان، نہ آسان تِم بَتَے کھٮ۪وان، تِم آسان چھِ ژۄچہِ ؤرۍ کھٮ۪وان۔ مےٚ چھُ یہِ پرٛیکٹِکلی، بہٕ چھُس وَنان تۄہہِ پرٛیکٹِکلی۔ اگر یِتھُے امر بالمعروف نہی عن المنکر گژھِ تہٕ تِم آمر بالمعروف وۄتھن پرٛٮ۪تھ کُنہِ علاقس منٛز، ییٚتہِ گژھن نہٕ 19مہِ توتہِ رۄپیہِ 30 40 تہِ جمع۔ سۄ چھَنہٕ کَتھٕے۔ سۄ چھَنہٕ کَتھ۔ أمۍ سٕے امام حسینِس ناوس۔ توتہِ بچن۔ بہٕ چھُس وَنان، اگر تُہۍ 19مہِ بچٲیِو، ییٚتنَس کٔرِو ڈایلسِس یوٗنِٹ اَکھ چالوٗ۔ یِم أنِو، دِیِو مُفت کٔرِو ڈایلسِس۔ بہٕ دِمو تۄہہِ پیشنٹ کۭتیٛاہ۔ مُفت کٔرِو۔ ناو کٔمۍ سُنٛد روٗد؟ ثواب کَمَن میلہِ؟ جنتَس کُس گوٚو؟ آرام سان۔ امام حسینٕنۍ عزادار چھِ وقت شناس، امام حسینٕنۍ عزادار چھِ مسئلہٕ شناس۔ تِمن چھِ پتہ کمہِ ساتہٕ چھِ شمشیر تُلٕنۍ، کمہِ ساتہٕ چھُ دعا پرُن، کمہِ ساتہٕ چھِ بُتھِ بُتھِ دِنۍ، چھِ تِمن پتہ۔ یِم یِن، وۄنۍ حظ ووت اَسہِ تی کران، وجدنا آباءنا، وَلہٕ سا أسۍ کرو۔ نہ، اَسہِ چھِ مُہِم چھِ عزادٲری۔ مُہِم چھِ، آ، مےٚ ووٚن یہِ ہمیشہِ، اگر امام حسینٕنۍ عزادٲری قٲیِم روزِ فقط بتہٕ دِنہٕ سۭتۍ، اَسہِ پیٚیہِ گرٕ بار کٕنُن، اَسہِ چھُ بتہٕ کرُن، امام حسین عزادٲری چھِ تھاوٕنۍ۔ آز چھَنہٕ سۄ کتھا، آز چھَنہٕ سۄ کتھا۔ یہِ چھُنہٕ اَسہِ، نہ حظ، وۄنۍ چھِنہٕ أسۍ کران، گوٚو أسۍ چھِ واریاہ کینٛہہ کران۔ امام حسینس ووٚنُکھ مکس منٛز، دوٚپمَس، وۄنۍ چھِنہٕ أسۍ یہِ کران، وۄنۍ کیٛازِ درٛاو؟ یہِ ووٚنہَس نا، یہِ چھُ بٔلۍ۔ أسۍ ہے کران چھِ، وۄنۍ ییٖتۍ مُسلمان یی کران چھِ، وۄنۍ کیٛازِ درٛاکھ ژٕ؟ تُہۍ عزادار چھُو نہٕ عام نفر۔ مسلہٕ چھُ یِہوٚے۔ اَسہِ چھُنہٕ پَنٕنۍ پان توٚرمُت۔ أسۍ یِم یور یِوان چھِ، ییٚتنَس عٲلمَس اَنان چھِ، ذٲکرَس تُلان چھِ، مرثی بوزان چھِ، مواعظ بوزان چھِ، سیرت سید الشہداء بوزان چھِ، کربلا بوزان چھِ، أسۍ چھِنہٕ عام۔ أسۍ چھِنہٕ عام۔ أسۍ چھِ تِم یِم تحریٖکَس سۭتۍ سۭتۍ، أسۍ چھِ ییٚلہِ گَرِ نیرو، اَسہِ چھِ وَنان، کوٚت سا چھُ گژھُن؟ انما خرجت لطلب الاسلام۔ بہٕ عزادار، بحیثیت عزادار، بہٕ چھُس آگاہ تریٖن نفر پننہِ سوسایٹی منٛز۔ بہٕ چھُس امام حسینس نِش سبق رٹان، بہٕ چھُس تٔمِس ونان، یابن رسول اللہ، بہٕ پھسیوس یتھ منٛز، میون فیوچر چھُ داوس پٮ۪ٹھ، جنسی مسٲیل گٔے، جنسی فسادات وٲتۍ، بہٕ آسہٕ آز چٲنِس یتھ ذِکرِ منٛز امہِ موٗجوٗب، مےٚ کرکھ امامت، مےٚ ونکھ بہٕ کِتھ کٔنۍ کڑٕ یِم چٲنِس ناوس۔ امام حسین چھُ یی۔ امام حسین چھُنہٕ مسجدن تہٕ امام بارن منٛز، امام حسین چھُ کردارن منٛز۔ ییٚلہِ یور یی کانٛہہ، سُہ گژھِ ییٚتہِ کہِ کردارو سۭتۍ وٕچھُن، یِم چھِ حسینی۔ تُہۍ پتہٕ بینر کھٲلِو یا نہ کھٲلِو۔ اگر نہٕ کردارس منٛز آسہِ، تُہۍ گلی گلی، چپس چپس کھٲلِو۔ کِہیٖنۍ۔ یہِ چھُ بالکل 2 تہٕ 2 4، 2 × 2 = 4، یہِ چھُ کِہیٖنۍ۔ اَمہِ علاوٕ چھُنہٕ یہِ کِہیٖنۍ۔ اگر أسۍ یِتھ کٔنۍ کرو، أسۍ ہٮ۪کو واریاہ۔ کیٛازِ؟ چوٗنٛکہِ اَسہِ چھُ محبت امام حسینس۔ اَسہِ چھُ اکھ دِلی لگاو سیدو، أمۍ چھِنہٕ أسۍ ترٛٲومٕتۍ زٕہٕنۍ۔ اَسہِ یُس تہِ کانٛہہ مُصیٖبت آو، أسۍ آے امام حسین۔ اَسہِ بٮ۪مار کانٛہہ گوٚو، أسۍ آے امام حسین۔ اَسہِ تمنا اگر کٔر، تمنا، شیعس چھِ وَنان، بٔڑ آرزوٗ کیٛاہ چھے؟ دَپان زیارت سید۔ بہٕ گژھٕ نہٕ مَرُن تیٖتِس کالَس، ییٖتِس کالَس نہٕ بہٕ ضریح مطہر۔ امام حسین چھُ سُہ سورُے ٹھیٖک کوٚرمُت۔ بیٚیہِ نہٕ کُنہِ جایہِ، بیٚیہِ نہٕ کُنہِ جایہِ۔ سید الشہداء چھُ اکھ مرکز عطوفتُک تہٕ احساساتُک۔ ییٚتہِ نَس سٲری جمع گژھان۔ اگر اَسہِ سید الشہداء فِکرِ ترِ، اَسہِ گژھن سٲری مسٲیِل بالکل حل۔ اصلاً یُس عزتُک امام آسہِ، یُس غیرتُک امام آسہِ، سُہ کِتھ کٔنۍ یژھِ پنٕنۍ عزادار آسن تتھ حالتس منٛز یُس نہٕ تِمن لایق ہیٚکی نہٕ، اصلاً مُمکِنٕے چھُنہٕ۔ امام حسین چھُ ییٚمۍ کلہٕ تھوٚد تُلِتھ ووٚن، هیهات منا ذلة۔ سۄ ذلت چھَنہٕ یہِ کہِ یہِ کَرِ یزیٖدَس پٮ۪ٹھ۔ أمۍ ووٚن، مثلی لا یبايع مثله۔ اصل یِم مےٚ پتہٕ یِن، یِمن مےٚ ہی تعلیٖمات آسن، ییٚمِس ہی نفرس سۭتۍ روزن۔ یزیٖد ما چھُ نفر؟ یزیٖد ما چھُ نفر؟ رہبر معظم انقلاب فرماوان، یزیٖد چھُنہٕ امام حسین سُنٛد جنگ أمِس یزیٖدس سۭتۍ کینٛہہ، ییٚمۍ سٕنٛز وٲنٛس کٔژ تام ؤری ٲس۔ امام حسینس چھُ جنگ جہالتس سۭتۍ، گمرٲہی سۭتۍ، پسماندگی سۭتۍ۔ امام حسینس چھُنہٕ قبوٗلٕے سُہ سماج یُس معنوی، اخلٲقی، علمی ترقی، دُنیٲوی ترقی لحاظ پسماندٕ آسہِ، تٔمِس چھُنہٕ قبوٗلٕے۔ کیٛازِ امام حسین چھُ ترقی یافتہٕ نفر، أسۍ چھِ تٔمِس پتہٕ پتہٕ۔ یِہوٚے چھُ وجہ، أسۍ چھِ سٲری ییٚتہِ نَس جمع۔ اَسہِ اگر میلہِ، ییٚمہِ وَغٲر میلہِ۔ امام حسینُن امام باڑٕ چھُ لایق بناوان مسجد منٛز اژنس۔ جزاک اللہ۔ مسجد منٛز، تۄہہِ چھُو، ییٚتہِ چھِ مسجد، ہو۔ ییٚتہِ چھِ مجلس کٔمۍ سٕنٛز؟ سید۔ یورٕ آو کٲفِر اکھ، دوٚپُن، بہٕ حض گوس ہا امام حسین مجلس۔ دِیِو سا اَژنہٕ۔ زٕہٕنۍ دِیِو سا۔ تہٕ مسجد چھُ حُکمٕے، تہٕ کٲفِر ہیٚکہِ نہٕ أژِتھ امام بارس منٛز اَژِ۔ ماتم سراے کٔمِس؟ یہِ چھُنہٕ مکانُک ناو۔ تُہۍ تہِ مثلاً وۄنۍ ییٚتہِ گژھان، یہِ چھُ وَنان امام باڑٕ چھُ، نہ، یہِ چھُنہٕ مکانُک ناو۔ یعنی امام حسین چھُ لایق کران انسانس قربِ خدا خٲطرٕ۔ خدایس نِش اگر گژھُن چھُ، از درِ حسین۔ امام حسین چھُ شعوٗر دِوان، امام حسین چھُ دیٖن دِوان، امام حسین چھُ خدا شنٲسی دِوان۔ امام حسینس یِم شبِ عاشورہ پانس سۭتۍ ٲسۍ، دُنیاہن کٔرۍ نہٕ پتہٕ تِتھۍ پٲدٕ۔ یہِ اوس اعلیٰ تریٖن نموٗنہٕ انسانُک، بہتریٖن انسان۔ اَمے چھِ سٲری انسان یِوان اتھ دروازس پٮ۪ٹھ، چاہے ہیوٚنٛد آسہِ، چاہے عیٖسٲے آسہِ، چاہے یہوٗدۍ آسہِ، چاہے مُسلمان آسہِ۔ ییٚلہِ کٲنٛسہِ وَنان چھِ غٲر مُسلمانس، دَپان چھِس، "یہِ چھُ حرمِ امام حسین، یہِ چھُ مُسلمانن، ژٕ کیٛاہ یور کران؟" سُہ چھُ تورٕ وَنان، "غلط چھُ، یہِ چھُ اِنسانن ہٕنٛدِس امام سُنٛد حرم۔ بہٕ چھُس اِنسان، بہٕ چھُس آمُت پننِس امامس۔" خدا یژھِ سارنٕے زیارت سید الشہداء۔ آمین۔ انشاءاللہ۔ آز چھِ سارنٕے تلاطم أنٛدرٕ أنٛدرٕ۔ چھےٚ یِمن اربعینس گژھُن آز۔ تِم چھِ تیٲری کران۔ یِمن نہٕ خداین توفیق دیُت، تِم چھِ سند اکھ تراوان، کاش أسۍ گژھو۔ یہِ چھُ اکھ عجیٖب اکھ سُہ محبت اکھ۔ اِنسان دَپان، اَکہِ لَٹہِ، توتہِ اَکہِ لَٹہِ گوٚژھُس بہٕ۔ بہٕ اِنسان گژھٕ پننِس اِمامَس زِیارتَس۔ یہِ چھُ اکھ واریاہ بوٚڑ اکھ چیٖز اکھ۔ کہِ بہٕ ییٚمہِ وُمرِ بوٗزمُت چھُ، ییٚمہِ وُمرِ پوٚرمُت چھُ، پتہٕ گژھٕ بہٕ تَتھ جایہِ، ییٚتہِ نَس یہِ اِنسان ساز اِنقلاب برپا۔ یہِ چھُ الگٕے چیٖز اکھ۔ یہِ چھُ الگٕے۔ کربلاہَس منٛز ییٚلہِ قدم اِنسان ترٛاوان چھُ، وجوٗد چھُ لرزان۔ سۄ تہِ چھِ پٔزۍ پٲٹھۍ سۄ جاے ییٚتہِ نَس سید الشہداء۔ خدا کٔرِنو سارنٕے نصیٖب، لۄکٹیو پٮ۪ٹھ بڑٮ۪ن۔ یہِ چھِ بٔڑ اکھ لطف خۄداے سُنٛد، نعمت خۄداے سُنٛد، اگر نصیٖب کرِ زیارت سید۔ یہِ چھُ بوٚڑ۔ اتہِ چھِ تقدیٖرات بدلان۔ اتہِ چھُ تران فکرِ کہِ ولتکن منکم أمة یدعون إلی الخیر۔ أسۍ چھِ تتھ سرزمیٖن پٮ۪ٹھ واتان، ییٚتہِ نَس سۄ اُمتھا ؤژھمٕژ چھےٚ، ییٚمۍ امر بالمعروف کوٚرمُت۔ سُہ چھُ عظیٖم۔ تہٕ تتھ کربلاہس منٛز چھُ شاہکار یوت۔ تہٕ یپٲرۍ نظر ترٲیِو، تۄہہِ وٕچھنو، تُہۍ وٕچھِو معجزے یوت۔ کمن؟ انسان۔ تُہۍ وٕچھِو، اکھ پستریٖن نفر کوٚت چھُ واتان۔ اکھ پستریٖن نفر۔ امامس چھُ غلام۔ رٮ۪وایتن منٛز چھُ غلام ابو ذر، یِہوٚے ابو ذر ییٚمِس جبرائیل ونان چھُ، أسۍ چھِ تٔمۍ سٕنٛز کتھ کران۔ سُہ اکھ۔ شب عاشورہ یا روزِ عاشورہ، غالباً روزِ عاشورہ، چھُ یِوان خدمتِ امام حسین۔ عرض کران، یا ابا عبداللہ، مےٚ دِیِو اِذن، بہٕ گژھٕ میدان۔ امام چھُ اکھ حقیٖقت تٔمِس پَتہ۔ فرمان چھُس، جون، ژےٚ چھے وُمرِ کٔرمٕژ غلٲمی ہٕنٛز زندگی۔ ژٕ چھُکھ نہٕ مےٚ اوٚنمُت پَنُن غلام بناونہٕ یور تہٕ پانَس پٮ۪ٹھ قۄربان، بلکہِ مےٚ چھُکھ ژٕ اوٚنمُت زِندٕ روزنہٕ خٲطرٕ۔ یِم چھِ ژھانٛڈان مےٚ، ژےٚ سۭتۍ چھُنہٕ یِمن کانٛہہ کٕہٕنۍ مسلہٕ چھُنہٕ۔ ژٕ کر کٲم، ژٕ گژھ کر زِندٕ۔ تَگُن گژھِ نا، اِمامَس برونٛٹھ کَنہِ گژھِ پَتہٕ کَتھ کَرٕنۍ۔ جونَس چھِ پَتہ نفسیاتِ اِمام حسین علیہ السلام کیٛاہ چھُ۔ کُس چھُ سُہ چیٖز، اگر بہٕ أمِس وَنہٕ، سورُے گژھِ چینج۔ یہِ چھُ عرض کران، یابنِ رسول اللہ، منٛدٕ چھِ بہٕ۔ امام حسین چھُ وَنان، کیٛازِ؟ اَسہِ ییٚلہِ تُہۍ نوٗرٲنی چہرٕ ٲسِو، پگاہ رسوٗلِ خۄدایَس برونٛٹھ کَنہِ، بہٕ آسہٕ سیاہ نفر۔ بہٕ آسہٕ سیاہ نفر۔ تُہۍ چھِو سونٛچان، یہِ سیاہ نفر کَتہِ لَگہِ اَسہِ نوٗرٲنی نفر؟ امام حسین چھُ وَدان۔ دوٚپُس، نہ جون، اَمہِ خٲطرٕ نہٕ۔ ییٚلہِ شہیٖد گوٚو، سُہ چھۄکہٕ لَد سر تٔمۍ سُنٛد روٚٹُن۔ ژوٚٹ دِوان۔ یہِ چھُ یہِ ژوٚٹ تُلان، ہٮ۪وان کھیٚنۍ۔ أمِس چھُ برونٛٹھ کَنہِ ہوٗن یِوان، نجس العین، نجس العین جانور۔ برونٛٹھ کَنہِ چھُس یِوان، یہِ چھُنہٕ سُہ وٕچھان۔ امام علیہ الصلوۃ والسلام چھُ اَپٲرۍ نیران۔ یہِ چھُ یہِ ژوٚٹ تُلان، یہِ چھُ ترٛاوان أمِس۔ امام حسین چھُ استاد روزان، دَپان چھُس، مےٚ وَن أکِس سوالَس جواب۔ یہِ چھُس عرض کران، یابنِ رسول اللہ، کیٛاہ؟ ژےٚ ٲسٕے نہٕ ژوٚٹ پانَس سُم تہِ، ژےٚ کِتھ کٔنۍ دِژ تٔمِس ہوٗنِس؟ یہِ کیٛاہ دٔلیٖل چھِ؟ أمِس چھُنہٕ پرٛژھان، چون خۄدا کُس چھُ، ژےٚ کوٗتاہ چھُے اصوٗلِ دیٖن یاد، ژےٚ کوٗتاہ چھُے فروعِ دیٖن یاد، ژےٚ کۭژاہ چھے زیارت یاد، ژےٚ چھیا قرآن صحیح تگان پَرُن کِنہٕ نہ؟ غلام، یُس تَمہِ وقتُک سُہ رسم و رسوٗمات ٲس۔ یہِ چھُس عرض کران، یابنِ رسول اللہ، مےٚ گوٚو واریاہ کال فاقہٕ۔ مےٚ چھَنہٕ یَڈٕ بٔرِتھ ژوٚٹ کھیٚمٕژ۔ مےٚ دِژ آز مٲلکَن ژوٚٹ، یُس مےٚ باغُک مٲلِک چھُ۔ یہِ ہوٗن آو برونٛہہ کُن، أمۍ ترٛٲو مےٚ نظر، مےٚ باسیو، یہِ چھُ میٛانہِ کھۄتہٕ۔ أمِس چھُ بۄچھِ۔ مےٚ دوٚپ، پروردگار، ژٕ چھُکھ وٕچھان، بہٕ چھُس اِنسان، بہٕ کھٮ۪ما ژوٚٹ تہٕ یہِ جانور روزِ باقٕے۔ مےٚ تُج مےٚ ژوٚٹ، امام حسین تُل تھوٚد، روٚٹُن نالہٕ۔ فرمووُن، واللہ، یی چھِ أسۍ یژھان۔ سون مکتب چھُ یُتھ اِنسان یژھان۔ پتہٕ گوٚو باغ ہیوٚتُن مٔلۍ، یہِ تہِ ہیوٚتُن مٔلۍ، یہِ کوٚرُن آزاد، باغ دیُتنَس ہدیہِ۔ ژٕ بَنہٕ بہٕ مٲلِک، کیٛازِ ژٕ چھُکھ اِنسان، بہٕ چھُس اِنسان ژھانٛڈان۔ یعنی ییٚمِس جانور سٕنٛدۍ احساس فِکرِ تران۔ یہِ احساس کَتہِ چھُ گژھان؟ ییٚلہِ أسۍ کربلا وٕچھان۔ ییٚلہِ أسۍ کربلا وٕچھان۔ سُہ چھُ یِمے احساسات تُلان کہِ امام حسینَس پَتہ مےٚ دِنہٕ آو۔ چھَس نا پَتہ مےٚ دِن ناو، مگر ژھانٛڈان چھُ۔ کیٛازِ؟ ییٚلہِ پَگاہ تاریٖخَس منٛز روزِ، ییٚلہِ اِنسان بوزَن، أکِس اِنسانَس روٚٹُکھ ترٛٮ۪ن دۄہَن آب۔ سٲری پرٛژھَن، گۄڈٕ کیٛاہ اوس؟ ییٚلہِ تٔمِس وَنَن، نہ، مَردَن نہٕ کینٛہہ، زَنانَن تہِ روٚٹُکھ آب۔ ییٚلہِ تِمَن وَنَن، نہ، زَنانَنٕے یوت نہٕ کینٛہہ، تَتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ تَتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ سید الشہداہَس، تِمَن تہِ روٚٹُکھ آب۔ دُنیا کَرِ سوال، ییٚمِس کیٛاہ گۄناہ اوس؟ دُنیا ییٚلہِ سوال کَرِ، جواب میلہِ، یہِ درٛایو اصلاح کَرنہِ۔ أمِس دیُتُکھ اورٕ یہِ جواب۔ یِم احساسات چھِ أسۍ تُلان، یُس أسۍ یہِ درد چھِنہ پَران، یہِ چھُ یِہوٚے کہِ اِنسانَس گژھِ احساس گژھُن، کیٛاہ دٔلیٖل۔ شہیٖد مرتضیٰ مطہری فرماوان، دَپان، اگر أسۍ ژھوٚرُے فضیٖلت وَنو، یہِ لَگہِ نہٕ کُنی۔ أسۍ وَنو انفاق کٔرِو، أسۍ وَنو خۄداے سٕنٛدِ وَتہِ منٛز دِیِو، أسۍ وَنو یہِ تہِ یہِ موٗد، کِہیٖنۍ گژھِ نہٕ۔ ییٖتِس کالَس نہٕ احساسات وۄتھن، ییٖتِس کالَس نہٕ جذبات یِن۔ تِم کَمہِ سۭتۍ چھِ یِوان؟ کُس حُسین؟ کُس حُسین؟ زیارت ناحیہ چھو پوٚرمُت؟ اگر نہٕ پوٚرمُت چھُ، گٔژھِو پٔرِو۔ تَتھ منٛز وٕچھزیو وٮ۪داکھ امام زمانَس۔ خۄدا کٔرِنو تِژھٕے زیارت۔ کیٛازِ؟ نیٚچوٗ چھُ یِوان مٲلِس زیارتس۔ کٔمِس مٲلِس؟ سُہ چھُ فرماوان امام زمان، بہٕ چھُس سلام کران تِمن بدنن، یِمن کربلاہس منٛز پارٕ پارٕ کٔرِو۔ سلام چھِ تِمن بدنن، یِمن غارت آو کرنہٕ۔ سلام چھِ تِمن بدنن، یِمن گُرۍ آیہِ دوران۔ معرفت ییٖژاہ بڑِ، تیوٗت چھُ اِنسانس پتہٕ شعوٗر تہِ بڑان۔ ییٚلہِ تُہۍ زیارتس گٔژھِو، ییٚلہِ تُہۍ گٔژھِو حرمِ امام حسین، أمِس چھُ سلام کرُن۔ خوب، امام صادق علیہ السلام فرماوان، اگر نہٕ تۄہہِ نصیٖب گٔیو کربلٕچ زیارت، گرِ گٔژھۍزیو، چھتس پٮ۪ٹھ کھٔتۍزیو، روبہٕ قبلہٕ گٔژھۍزیو، دٔپۍزیو، السلام علیک۔ تۄہہِ یِیو زیارت۔ مگر حق چھُ أمۍ سُنٛد۔ امام صادق فرماوان، حق چھُ سید الشہداء سُنٛد، أمۍ سٕنٛدِ قبرِ کٔرۍزیو زیارت۔ تور ییٚلہِ گژھان چھِ، تَتہِ یِم صاحبِ معرفت چھِنہ آسان، تِم چھِ آسان تَتھ قبرِ وٕچھان، چھِ آسان وَدان، وَدان، فریاد دِوان۔ اِنسان چھُ دَپان، یِم کیٛازِ وَدان؟ ٹھیٖک چھُ، درد اگر ییٚتہِ نَس چلان آسہِ، نوحہٕ اگر آسان، پَتہٕ ییٚلہِ کٲنٛسہِ وَنہِ، "ژےٚ کیٛاہ گوٚے؟" دَپان، "ژےٚ چھے پَتہ یَتھ منٛز کُس چھُ؟" ٹھیٖک چھُ۔ ژےٚ چھے پَتہ یَتھ منٛز کُس چھُ؟ ژٕ کٔمِس کران، کِتھ کٔنۍ کران سلام؟ یَتھ منٛز چھُ بدنا اکھ، یُس نہٕ زینبن ہیوٚک تھوٚد تُلِتھ۔ یَتھ قبرِ منٛز چھُ سُہ بدنا اکھ، ییٚلہِ بنی اسد آیہِ دفن کرنہِ، دوٚپُکھ، "اَسہِ چھُنہٕ وۄتھٲنی، اَسہِ چھُنہٕ وۄتھٲنی۔" تِمن وَنو، دَپُکھ، یہِ کیٛاہ گوٚب اوسا، سنگیٖن اوسا؟ اَتھ اوس نا عصرِ عاشورہ لوٗٹھ گوٚمُت؟ اَتھ ٲسٕکھ نا زِرہ نِمٕژ؟ اَتھ اوسُکھ نا پرٛون جامہٕ تہِ کوٚرمُت غارت؟ تۄہہِ کیٛازِ ووٚتھوٕ نہٕ یہِ؟ جناب زینب کبریٰ سلام اللہ علیہا ییٚلہِ اوٚتنَس واتان، ییٚلہِ خۄدایَس وَنان، "پروردگارا، سٲنۍ یہِ قۄربٲنی کر قبوٗل۔" کران کیٛاہ؟ یہِ بدن تُلان۔ چونکہ اَتھ چھُ گُرۍ سُنٛد پامال گوٚمُت، اَتھ چھُ دورنٲومٕتۍ، اَتھ چھُ گوٚمُت پارٕ پارٕ۔ یِہوٚے بدن اَتھ منٛز۔ زٲیِر ییٚلہِ گژھان، دَپان چھِ، "زٲیِر، ییٚلہِ ژٕ یہِ آدابِ زیارت چھِ، ژٕ یی زِ کھۄرٕ کہِ طرفہٕ۔ ژٕ یی زِ کھۄرٕ کہِ طرفہٕ۔" شیخ جعفر ششتری علیہ رحمہ، خۄدا کٔرِن تٔمِس زٲیِرَس رحم، ییٚمِس نظر پیٚیہِ پاییٖنِ پایہِ سید الشہداء۔ ییٚلہِ یِوان چھُ، اَتہِ چھُ 18 وُہُر جوان۔ یہِ چھِ قبر تٔمۍ سٕنٛز۔ پتہٕ چھِس وَنان گژھ دٔچھنہِ طرفہٕ، پتہٕ چھِس وَنان گژھ کھوورِ طرفہٕ، پتہٕ چھِس وَنان گژھ سڑکہِ طرفہٕ۔ یُس صاحبِ معرفت آسہِ، سُہ چھُ یہِ سورُے منظر وٕچھان۔ پتہٕ چھُس امام زمان وَنان، دَپان چھُس، "میانہِ شیٖرِ، بہٕ وَنے زیارت کِتھ کٔنۍ کَرٕ۔ تِتھ کٔنۍ کٔرۍ زِ زیارت، یِتھ کٔنۍ عصرِ عاشورہ وٕچھتھ۔" کیٛازِ یِم تُہۍ ییٚتہِ نَس چھِو، تۄہہِ چھُو بوٗزمُت۔ امام حسینس آیہِ تیٖر، اکھ تیٖر آو حلقس، تٔمۍ دیُت بُتھِ کِنۍ دٲرِتھ پتھر، اکھ تیٖر آس دِلس۔ چھُنہ؟ یہِ کیفیت یۄس چھِ، یہِ چھُ امام زمان بیان کران۔ فرماوان، ییٚلہِ تُہۍ گٔژھِو زیارت أمِس غریٖبس، أمِس مظلوٗمس، ییٚمِس کچہِ سٕنٛدِ پٲٹھۍ زبان، ییٚمِس بدنس پارٕ پارٕ آو کرنہٕ، استاد روٗزِو۔ پتہٕ کٔرۍزیوس بندس بندس سلام۔ ژھوٚرُے کٔرۍزیو نہٕ، السلام علیک یا ابا عبداللہ، نہ۔ سلام کٔرۍزیو، آداب چھُ یہِ کہِ ییٚلہِ ؤنِو، السلام علیک یا ابا عبداللہ، السلام علیک یا ابن رسول اللہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَمہِ پتہٕ أنۍزیو نظرن تل قتل گاہ۔ یِتھ کٔنۍ سید الشہداء وٕچھوُن، تِتھَے کٔنۍ کٔرۍزیو سلام۔ کِتھ کٔنۍ چھُون وٕچھان؟ اَکہِ لَٹہِ چھُو وٕچھان أمِس خوٗن وَسان، اَکہِ لَٹہِ چھُو وٕچھان یہِ اِستاد، اَکہِ لَٹہِ چھُون وٕچھان بِہِتھ، اَکہِ لَٹہِ چھُون وٕچھان شۄنٛگِتھ، اَکہِ لَٹہِ چھُو وٕچھان یہِ بدن سٲلِم، اَکہِ لَٹہِ چھُو وٕچھان یہِ بدن پارٕ پارٕ۔ یِتھَے کٔنۍ کٔرۍزیو زیارت ناحیہ، پٔرۍزیو، بہتریٖن زیارت، بہتریٖن۔ دٔپِوس، السلام على الخد الطري، السلام على الشيب الخزي۔ کٔمِس؟ سید الشہداء۔ میانہِ آگہٕ، ژےٚ ٲسۍ سلام۔ بیٚیہِ تتھ بُتھِس یُس سرزمینِ کربلاہس پٮ۪ٹھ پیوٚو، تتھ بُتھِس یتھ خاکہِ کربلا متھنہٕ آیہِ، سلام تتھ ریشس یتھ خوٗنہٕ سۭتۍ خضاب آو کرنہٕ۔ کُس خوٗن؟ گاہے دِلُک خوٗن، گاہے ڈٮ۪کُک خوٗن، گاہے علی اصغر سُنٛد خوٗن۔ سلام تتھ ریشس یتھ خضاب گوٚو خوٗنہٕ سۭتۍ۔ سلام تتھ ڈٮ۪کس یتھ سۄ کٔنۍ آیہِ۔ سلام تتھ ڈٮ۪کس ییٚلہِ سر جُدا کوٚرہس، سُہ اوسُس خاکس پٮ۪ٹھ۔ سلام تتھ بدنس یتھ پارٕ پارٕ آو کرنہٕ۔ سلام تتھ بدنس یتھ شمشیرٕ آیہِ لاینہٕ۔ سلام تتھ بدنس یتھ نیزٕ آیہِ لاینہٕ۔ سلام تتھ بدنس یتھ تیٖر آیہِ لاینہٕ۔ سلام تتھ بدنس یُس سرزمینِ کربلاہس پٮ۪ٹھ عریان آو ترٛاونہٕ۔ سلام تتھ بدنس یتھ پٮ۪ٹھ دۄکھلت بیٚنہِ آیہِ تہٕ بیٖٹھ۔ تمنا کریو، تمنا کریو۔ عرض کوٚرنس، بٲے صٲبا، بہٕ آیس، بہٕ کرٕ ہے میوٗٹھ یتھ بدنس۔ اما اتھ بدنس چھنہٕ اکھ جایا ییٚتہِ زینب میوٗٹھ کرِ۔ سلام تتھ خوٗنس یُس ہارنہٕ آو مےٚ گۄناہ۔ سلام تتھ خوٗنس یُس قتل گاہس منٛز جٲری گوٚو۔ سلام تتھ خوٗنس یُس ملٲیکو شیٖشن منٛز نیوٗ۔ سلام تتھ خوٗنس یُس زینبن پننِس بُتھِس موٚتھ۔ سلام تتھ سرس۔ عزادارو دپان، سرِ سید شہداء کہِ طرفہٕ روٗزیو استاد حرمس منٛز۔ پتہٕ یہِ دعا یژھِو، سُہ مٔنٛگزیو، خۄدا کریو قبوٗل۔ خۄدا بہتر زانان، یہِ سر چھا أتھۍ منٛز؟ أسۍ روزو استاد، خۄدا بہتر زانان۔ کیازِ اتھ سرس تہِ چھُ واریاہ داستان۔ امام زمان فرماوان، اتھ سرس کٔرۍزیو الگ سلام۔ سلام کٔرۍزیوس، بہٕ ونہٕ پننٮ۪ن الفاظن منٛز۔ سلام تتھ سرس یُس کۄچھِ پٮ۪ٹھ اوس آسان رسول خۄدا۔ سلام تتھ سرس یُس کۄچھِ پٮ۪ٹھ اوس آسان جناب زہرا۔ سلام تتھ سرس یُس سیٖنس سۭتۍ اوس آسان علی مرتضیٰ۔ سلام تتھ سرس یُس شبِ عاشورہ دامنِ زینبس منٛز اوس۔ سلام تتھ سرس یُس عظمتِ خۄدا خٲطرٕ سجدٕ دِوان اوس۔ سلام تتھ سرس یُس شمرن از قفا جدا کوٚر۔ سلام تتھ سرس یُس شمرن دامنس منٛز کھول۔ سلام تتھ سرس یُس تھٔدِس نیزس کھالنہٕ آو۔ سلام تتھ سرس یُس بوٗچھِس شوٗرس منٛز۔ سلام کِتھ کٔنۍ؟ ٲسۍ نَے سلام تتھ سرس، ٲسۍ نَے سلام تتھ سرس۔ تنوٗرس یُس اوس مزٕ۔ اوے پیش کم کم ستم۔ حضرت زہران، چانہِ امار سۄرگ درٛاے سۄے موج۔ فاطمہ زہرا ژٕ اگر کانٛہہ زبان آسہِ، یا بٮ۪مار آسہِ، یا جوان ہیٚکہِ آسہِ تازٕ روٗزِتھ۔ میون ہیوٗ کس گوٚو دیدٕ؟